اللہ سبحانہ و تعالیٰ سُنٛد چھُ شُکُر کہِ پٔتِم گٔے کینٛہہ کلاس یَتھ اندر اَسہِ پانہٕ ؤنۍ ہیوٚچھ ابتدٲیی مرحلٕکۍ، ییٚمہِ ساتہٕ قرآن پرُن ہیٚچھُن چھُ اِنسان کوٗشِش کران، یِمن الف با تا ثا جیم ہا الی آخرہ حروف تہجی نظرِ چھِ گژھان، تِم چھِ پہچان تَمِچ آسان، مگر تَمہِ پتہٕ زبر، زیر، پیش، سکوٗن، تِم پانہٕ ؤنۍ رلاوٕنۍ، تَتھ مُتعلق یِم اَسہِ اوترٕ اکھ زٕ ترٛےٚ کلاس انشاء اللہ گٔے۔ تہٕ اُمید چھِ انشاء اللہ باذن اللہ تعالیٰ عز و جل استفادٕ آسہِ انشاء اللہ قدرے سپدیومُت حض۔ اور آز چھُ اَسہِ حسبِ وعدٕ انشاء اللہ مخارج کرٕنۍ سیوٚدُے بیان باذن اللہ۔ یعنی یَتھ أسۍ بعض اوقات چھُ، تۄہہِ آسِوٕ ساروی بوٗزمُت علم التجوید، علم التجوید۔ اَڑٮ۪ن لوٗکَن چھُ باسان لفظِ تجوید تہٕ مخارج، یعنی ہُہ چھُ علم التجوید چھُ کیٛاہ تام بدلٕے علما تہٕ علم المخارج چھُ شاید بدلٕے علما۔ طیب۔ یُس یہِ تجویدُک لفظ چھُ، التجوید، سیوٚدُے کتھا، یہِ چھُ عربی لفظ۔ تجویدُک یُس لفظی معنی چھُ نا، تجویدُک لفظی معنی، یہِ چھُ مُراد آسان عمدہ بنانا یا اچھا کرنا۔ اتھ چھِ أسۍ لیکھان، یہِ چھُ کٲشِر پٲٹھۍ مصدر۔ کیٛاہ چھُ یہِ حض؟ مصدر۔ أسۍ چھِ لیکھان اتھ عربی پٲٹھۍ جود، یہِ چھُ فعلِ ماضی، یعنی پاسٹ ٹینس آسان۔ جود، یجود۔ تۄہہِ چھُنہٕ یہِ لیکھنٕچ ضروٗرت کینٛہہ، یا اگرے تُہۍ لیکھِو تہِ تہٕ پننہِ حساب خٲطرٕ۔ مجودٌ، مجودٌ۔ اور بیٛاکھ چھُ یَتھ آسان مجودٌ۔ یِم تُہۍ پریشان گٔژھِو، یہِ کیٛاہ لیوٚکھ اَسہِ، یہِ چھُنہٕ تۄہہِ ضروٗرت تہِ، یہِ چھُ تۄہہِ صرف سمجھن خٲطرٕ حض۔ جود، یہِ چھُ فعلِ ماضی حض، کیٛاہ چھُ؟ یعنی اس ایک شخص نے، اس ایک شخص نے، أسۍ چھِنہٕ وٕنکیٚس گرٛیمر ہیٚچھان کینٛہہ، بہٕ چھُس صرف تۄہہِ تجویدُک مُراد ہیٚچھناوان حض۔ اس ایک شخص نے عمدہ بنایا یا عمدہ کیا۔ مطلب، کیٛاہ تام رٕژر کوٚر أمۍ، کتھ تام چیٖزس بنووُن رٕژر، دیُتُن کتھ تام چیٖزس۔ یہِ چھُ امیُک فعلِ پریزنٹ ٹینس۔ وہ ایک شخص عمدہ بناتا ہے، یعنی عمدہ، یعنی بناتا، عمدہ بناتا ہے۔ مجودٌ چھُ اسم الفاعل، کیٛاہ چھُ حض یہِ؟ یعنی عمدہ، شاباش، بنانے والا۔ اور مجود، ییٚمہِ ساتہٕ ٲخری کلمس برونٛہہ آسہِ، اتھ چھِ أسۍ ونان یہِ ہسا یہِ فاعل، اور یہِ کیٛاہ چھُ آسان؟ مفعول۔ مجود، جس کو، یہِ چھُ مفعول، ہاں، آبجیکٹ یَتھ تُہۍ لیکھان چھِو، مفعول، یہِ کیٛاہ معنی گوٚو؟ جس کو، ہاں، جس کو عمدہ بنایا، ہاں، جاتا ہے یا بنایا گیا ہو۔ کیٛازِ اسم المفعول، یہِ چھُ اسم آسان، گیا، بنایا گیا ہو۔ ورٕ یہِ کُن نظر حض۔ یُس شخص قرآن چھُ نا صحیح پٲٹھۍ پران، یُس شخص قرآن چھُ صحیح پٲٹھۍ پران، معنی گوٚو یہِ چھُ آسان مجود، یعنی رُت اختیار کرن وول، قرآنس صحیح پٲٹھۍ ادا کرن وول۔ تجوید چھُ ونان اتھ علمس، بہٕ ونہٕ تۄہہِ مثال کٲشِر پٲٹھۍ سمجھاونہٕ خٲطرٕ، تُہۍ کٔرۍزیو کوٗشِش پانے سمجھنٕچ۔ دپان حض یہِ چھُ، واللہ اعلم، مےٚ تگیٛاو تہِ ونُن، یعنی پننہِ سمجھن خٲطرٕ۔ کانٛہہ چھُ دپان حض، یہِ حض چھُ مٲلِس ماجہِ سٮ۪ٹھاہ زیادٕ واتان۔ وارٕ تھٲیِو تُہۍ خیال۔ یہِ حض چھُ مٲلِس ماجہِ سٮ۪ٹھاہ زیادٕ واتان، سٮ۪ٹھاہ زیادٕ عزت احترام کران، سٮ۪ٹھاہ زیادٕ واتان۔ أمِس حض پزِ خدمت تہِ مٲلِس ماجہِ کرٕنۍ۔ تُہۍ دٔپِو، یارٕ، یہِ نَے رلنٕے۔ ؤنِو نا، اگرے بہٕ تۄہہِ وَنو، نہ حض، یہِ شخص چھُنہ، یہِ چھُ مٲلِس ماجہِ سٮ۪ٹھاہ واتان۔ تی گوٚو نا بذاتِ خود معنی، یہِ چھُ مٲلِس ماجہِ سٮ۪ٹھاہ خدمت۔ اگرے بہٕ تۄہہِ وَنو، نہ حظ، یہِ چھُ مٲلِس ماجہِ سٮ۪ٹھاہ واتان تہٕ أمِس پَزِ مٲلِس ماجہِ خدمت تہِ۔ تُہۍ دٔپِو، ہے، ژٕ چھُکھ حظ مولوی صٲب ٹھیٖکٕے؟ اَہن حظ، یے چھُ کُنُے مُراد۔ تی چھُ میونُے تہِ مُراد۔ علمُ تجوید تہٕ مخارج چھُنہٕ الگ الگ، مطلب نا، ییٚمۍ شخصن مخارج، یعنی ایگزِٹ، قرآنَس کُس حرف کتٮ۪ن چھُ نیران، سُہ پوٚرُن نا ٹھیٖک پٲٹھۍ، تتھ چھُ ونان، أمۍ ہسا کوٚر خٲر، أمۍ ہسا کوٚر ٹھیٖک، أمۍ ہسا کوٚر عمدگی۔ واریاہ گوٚو حظ۔ مثال کے طور پر، اَسہِ ییٚلہِ وٕنۍ مسجد منٛز نٮ۪بر نیرو، أسۍ کپٲرۍ نیرو؟ کِنہٕ أسۍ نیرو یپٲرۍ داریو کِنۍ؟ یۄس اتھ پنٕنۍ وتھ چھِ نا نیرنس، اینٹری تہٕ ایگزِٹ، یۄس پنٕنۍ پنٕنۍ وتھ چھِ، أمِس شخصس چھِ ونان، یۄس یہِ ڈِسپلن کریٹ کران۔ یہِ چھُ، مطلب، اگرے کانٛہہ آسہِ، یہِ چھُ داریو بجایہِ کپٲرۍ نیران؟ گوٚو، یہِ چھُ اِنڈِسپلن کریٹ کران۔ تۄہہِ چھُ مےٚ کیٛاہ سمجھ یِوان؟ گوٚو، یُس اصل پٲٹھۍ، مطلب، یپٲرۍ اینٹری چھِ تپٲری نیرِ، یُس یپٲرۍ ایگزِٹ چھُ تپٲری، یہِ اینٹری وِزِ کِنی اَژِ اور ایگزِٹ کِنی نیرِ۔ معنی گوٚو، یہِ أمۍ سُنٛد یہِ پکنُے چھُنہ، مطلب، وۄنۍ حظ درٛاوُکھ ژٕ مولوی صٲب آز یپٲرۍ تہٕ ادبٕے گژھِ اختیار کرُن نیرنس اندر۔ نہ حظ، مےٚ اوس نہ دٔچھنہِ کِنۍ نیرُن۔ اہن حظ، وۄنۍ تیٚلہِ تہِ۔ دوٚپمَے، یارٕ، یہِ گوٚو نہ تی حظ۔ ییٚلہِ مےٚ یپٲرۍ اَژُن چھُ، بہٕ درٛاوُس، بہٕ ژاوُس تپٲرۍ، یپٲرۍ مےٚ نیرُن چھُ، بہٕ درٛاوُس تپٲری۔ گوٚو نہ، یہِ چھُ بذاتِ خود تیٚلہِ ادب، ڈِسپلن کریٹ، ڈِسپلنس پٮ۪ٹھٕے حظ۔ تۄہہِ چھِ حظ مےٚ کیٛاہ سمجھ یِوان؟ یعنی یُس أسۍ چھِنہ وَنان حظ تجوید، اَڑٮ۪ن چھُ باسان تجوید چھُ کیٛاہ تام الگ علم۔ تجوید چھُنہٕ کٲشِر پٲٹھۍ علمس الگ۔ مُراد چھُ آسان یہِ کہِ قرآنٕکۍ یِم حروٗف چھِ، یِم قرآنٕکۍ مخارج یُس أسۍ وۄنۍ انشاءاللہ پرو، کہِ مخرجُک جمع چھُ مخارج۔ کیٛاہ چھُس؟ ییٚتٮ۪ن گژھِ کلیئر یہِ۔ گۄڈٕ تُہۍ دِیِو کُن نظر۔ جود، ہُمۍ أکۍ شخصن ہسا کوٚر رُت، یعنی أمۍ ہسا پوٚر بڑٕ ٹھیٖک پٲٹھۍ، اصل پروننسیشن کٔرنس۔ أسۍ چھِنہ وۄنۍ ییٚتٮ۪ن چھِ أسۍ فی الحال یہِ لُغوی معنی یتھ پران۔ یجود، ہُہ ہسا چھُ رٕژر کران اختیار، یعنی یہِ ہسا چھُ رٕژر کران، کتھ تام چھُ خوٗبصوٗرت بناوان۔ مجودن گوٚو خوٗبصوٗرت بنانے والا، اور مجودن جس کو خوٗبصوٗرت بنایا گیا ہو۔ یہِ چھِ لُغوی معنی، لِنٛگوِسٹِکل میٖنِنٛگ۔ مگر ییٚلہِ أسۍ ٹرمینالجِکل میٖنِنٛگ، یَتھ وَنان چھِ اصطلٲحی معنی، اصطلٲحی معناہَس اندر کَتھ وَنو تیٚلہِ أسۍ تجویٖد؟ قرآنِ مجیٖد، ہاں، پنٛنیو حروٗفو ہٕنٛدیو مخارجو سۭتۍ، صفاتِ لازمہ، صفاتِ عارضہ، وقف کتٮ۪ن پزِ کرُن، وقف کتٮ۪ن پزِ نہٕ کرُن، کِتھ پٲٹھۍ پزِ کرُن۔ قرآن صحیح پرنسٕے، وِتھ it's pronunciation پرنسٕے چھِ ونان تجوید۔ واضح گوٚو تۄہہِ حظ؟ کلیئر گوٚو تۄہہِ؟ یِم کتھ باتھ حظ، اَسہِ چھُ وۄنۍ مولوی صٲب مخارج چھِ سٲری پٔرمٕتۍ، مگر تجوید روٗد پرنَے۔ یہِ چھُ غلط لفظ حظ۔ مےٚ دوٚپ نا گۄڈَے تۄہہِ، نہ حظ چھُ مٲلِس ماجہِ سٮ۪ٹھاہ واتان تہٕ وۄنۍ پزِ اَسہِ خدمت تہِ۔ یہِ چھُ غلط لفظ پتہٕ۔ ییٚلہِ کانٛہہ دَپہِ نا، نہ حظ یہِ چھُ مخارج فِٹ زانان، معنی گوٚو یہِ چھُ تجوید زانان۔ یہِ چھُ مجود، یعنی یہِ چھُ تجوید، یعنی خٲرٕ سان، رٕژرٕ سان، میک اپ کہِ اندازٕ قرآنِ مجیدس اختیار کران۔ اور قرآنِ مجیدس چھُنہٕ اَسہِ یورٕ ایڈِشنل کینٛہہ خوٗبصوٗرتی دِنۍ کِہیٖنۍ۔ قرآنِ مجید چھُ بنفسہ پننہِ خوٗبصوٗرتی ہٕنٛدِس انتہاہس پٮ۪ٹھ۔ وۄنۍ یہِ خوٗبصوٗرتی برقرار تھاوٕنۍ میانہِ ذٔریعہٕ، یعنی مے چھُ یہِ ژٕ پَر صحیح، مطلب بہٕ کُس چھُس، بہٕ دِمہٕ قرآنس خوٗبصوٗرتی۔ تۄہہِ چھا مےٚ کیٛاہ سمجھان؟ قرآنٕچ یۄس پنٕنۍ خوٗبصوٗرتی چھِ، مےٚ چھُ حُکُم کہِ سۄ تھاو ژٕ برقرار، تتھ مہٕ کر ژٕ غلط پرنس منٛز کِہیٖنۍ۔ سُے چھُ علمُ تجوید آسان۔ واضح گوٚو تۄہہِ حظ؟ کلیئر گوٚو تۄہہِ حظ یہِ؟ گوٚو تجوید کتھ چھِ ونان؟ اور کینٛہہ چھِ اتھ لگان یہِ تہِ ڈیفِنِشن کہِ معرفة الحروف بمخارجها، حروفن ہٕنٛدۍ مخرج، ایگزِٹس، یعنی یِم کتٮ۪ن چھِ ٲسہٕ منٛز نیران، سُہ زاننُے چھُ ونان علمُ تجویدس، علمُ تجوید، نعم۔ یعنی معرفة الحروف بمخارجها، حروفن ہٕنٛز زانکٲری تھاوٕنۍ کہِ یِم کتٮ۪ن چھِ پننیو ٲخژ کیو مخرجو اندر ایگزِٹ کُس کتٮ۪ن کیٛاہ چھُ، یُس تُہۍ وۄنۍ انشاءاللہ پٔرِو، تٔتھۍ چھِ ونان علمُ تجوید۔ واضح گوٚو تۄہہِ حظ؟ کلیئر گوٚو تۄہہِ حظ ذہنس منٛز یہِ؟ نہ۔ تہٕ اگر کٲنٛسہِ منٛز چھِ لیکھنٕچ ضروٗرت یہِ، تہٕ برابر آسہِ تۄہہِ لیوٗکھمُت تہِ حظ۔ تھٲیِو وۄنۍ نظر، أسۍ کرو سیوٚد۔ چھُ مخارج۔ تُہۍ ٲسِو وُمرِ بوزان یہِ مخارج، مخارج، مخارج۔ مخارج۔ یہِ کُن تھٲیِو تُہۍ گۄڈٕ نظر حظ۔ مخارج چھُ بذاتِ خود لفظِ جمع۔ کیٛاہ چھُ یہِ؟ جمع یعنی پِلوٗرل فارم۔ کمیُک؟ امیُک کیٛاہ چھُ مفرد یا سِنٛگیوٗلر تُہۍ ونان چھِو؟ مخرج۔ اور مخرج کتھ چھِ ونان؟ ایگزِٹس۔ یعنی نکلنے کی نکلنے کی، ہاں، شاباش، نکلنے کی جگہ۔ نکلنے کی جگہ، تہٕ وۄنۍ کیٛاہ گوٚو تیٚلہِ مخارج؟ نکلنے کی جگہیں، نکلنے کی جگہیں۔ وۄنۍ چھُنہ یہِ بٔنِتھ جگہ، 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 جگہیں بَنہِ یِم۔ گوٚو یہِ کیٛاہ مُراد چھُ؟ اَسہِ کیٛاہ مخرج چھُ ہیٚچھُن؟ یُس تہِ حرف ہمزہ پٮ۪ٹھٕ یاہس تام، الف، با، تا، ثا، جیم، حا، خا، دال، الی آخرہ، کُس حرف کتٮ۪ن چھُ ٲسہٕ منٛز نیران؟ واضح گوٚو حض؟ اَمِکۍ صفات پتہٕ مزید یُس تجوید کہِ لحاظ چھُ اَسہِ، مگر ییٚتٮ۪ن چھُ اَسہِ ہیٚچھُن آز کُس حرف کتٮ۪ن چھُ نیران۔ مخارج چھِ أسۍ وَنان تٔتھۍ حض، یعنی مخرج کی جگہ۔ تۄہہِ کیٛاہ چھُو باسان پتہٕ، کانٛہہ حرف چھُ أچھو کِنۍ نیران، کنہٕ کِنۍ نیران؟ ما چھُ مخرج کیٛاہ چھُو تۄہہِ باسان؟ تھٲیِو نظر۔ مخرج چھِ مین مخرج، یعنی اصول المخارج چھِ أسۍ وَنان، یِم ہسا چھِ کٔژ؟ اسلامس کٔژ ارکان چھِ؟ یہِ تھٲیِو تُہۍ یاد۔ مخارجن تہِ چھِ اصوٗل کٔژ؟ پانٛژھ۔ اور اصوٗل چھِ وَنان اصلس، اصلُک جمع۔ اصل میٖنٕز گٔے بُنیاد۔ اصل میٖنٕز گوٚو بُنیاد۔ مطلب حض، یہِ کَتیُک حض چھُ اصلی؟ مثال حض، أسۍ چھِ وَنان، یہِ کَتیُک چھُ اصل؟ اصل مُراد کیٛاہ گوٚو؟ بُنیاد کَتہِ چھِ أمِس؟ اور بُنیٲدی اَمہِ کُے جمع چھُ اصوٗل، اَمہِ کُے جمع چھُ اصل، اصل چھُ بَنان جمع اصوٗل۔ اصوٗل میٖنٕز یعنی بُنیاد کَتہِ چھِ اَتھ؟ اور أتھۍ پٮ۪ٹھ چھِ پَتہٕ روٗلٕز ریگولیشنٕز چھِ اصوٗل کران ناو، پرنسپلز وغیرہ۔ تہٕ بہرحال بُنیاد چھُ زَن بُنیاد کیٛاہ چھِ اَتھ؟ دَپان مخارج چھِ اصلی أسۍ کٔژ؟ پانٛژھ حض۔ اور انشاءاللہ یُس اَسہِ چھُنہ یہِ صٲب یُس تۄہہِ چھُنہ چلاوان یہِ واٹس ایپ اَمیُک گرُپ حض، چھُنہ یہِ چلان اَسہِ یہِ ہسا یہِ تجویٖدُک گرُپ۔ اور انشاءاللہ تَتھ منٛز کَرو تۄہہِ بہٕ یہِ سینڈ بإذن اللہ، یہِ ہسا یہِ، سُہ آسہِ تۄہہِ لیکھتٕے تَتھَن، مطلب یُس اَسہِ سبق پَرو، سُہ ہن آسہِ تۄہہِ یِوان سینڈ کرنہٕ۔ تہٕ مگر تۄہہِ چھُ ییٚتہِ، سُہ چھُ پَتہٕ تۄہہِ کَتھ پٮ۪ٹھ لیکھُن؟ ییٚتٮ۪ن تہِ کٔرِو تُہۍ کاپی استعمال، مطلب کینٛہہ پنٕنۍ ٹِٹ بِٹس وغیرہ، مگر پلس کٔرۍزیو تُہۍ یُس بہٕ انشاءاللہ بإذن اللہ عز وجل تۄہہِ گرُپس منٛز سینڈ کرو، تہٕ سُہ گژھِ نہٕ تۄہہِ پانے سارنٕے کُن فاروٲڈ سیوٚدُے کَتھا۔ تہٕ تَمہِ پَتہٕ کٔرۍزیو تُہۍ سُہ کاپی پٮ۪ٹھ فریم کرنٕچ انشاءاللہ کوٗشِش حض، ٹھیٖک چھا؟ اَتھ لَگن انشاءاللہ 10-12 دۄہ أسۍ انشاءاللہ کُل، تہٕ تَمہِ پَتہٕ گژھِ تۄہہِ انشاءاللہ خٲرٕے خٲر بإذن اللہ پَرنہٕ کہِ لحاظہٕ۔ کٔژ چھِ مخرج حض؟ مخارج۔ یِم کٔژ چھِ اَسہِ حض؟ پانٛژھ ہیں۔ یعنی یِم مین اَسہِ ییٚتہِ پٮ۪ٹھ اَسہِ حروٗف چھِ نیران۔ گۄڈٕنیُک چھُ اَسہِ تَتھ منٛز، تھٲیتوس حلق۔ اردو پٲٹھۍ کیٛاہ چھِ أسۍ اَتھ وَنان؟ گلا۔ ہوٚٹ حض، ہوٚٹ، یَتھ تُہۍ تھرٛوٹ چھِو لیکھان۔ واضح گوٚو حض تۄہہِ؟ یعنی یُس ہوٚٹ چھُنہ، ہوٚٹ، ییٚکیٛاہ یہِ ہوٚٹ، گلا یَتھ أسۍ لیکھان چھِ۔ اَکھ چھُ اَسہِ یہِ مخرج یہِ، یعنی ییٚتہِ پٮ۪ٹھ أسۍ حروٗف چھِ، وۄنۍ کٔژ چھِ أسۍ پَرٕ؟ ژور حض نا۔ یَتھ منٛز لیکھو تُہٕنٛدِ خٲطرٕ انگریزی پٲٹھۍ تہِ، THROAT، throat. طیب۔ تَلہٕ حض دوٚیِم کیٛاہ چھُ اَسہِ؟ شاباش۔ دوٚیِم چھُ اَسہِ لسان۔ لسان، یعنی لسان کیٛاہ چھِ اردو پٲٹھۍ لیکھان؟ زُبان۔ اکھ منٹ کٔرِو تُہۍ ییٚتٮ۪ن خیالس منٛز۔ ییٚتہِ وٕچھِو، یُس یہِ لسان چھُنہ، لسان، یعنی زٮ۪و۔ نہ۔ چلو، لیکھِو تُہۍ گۄڈٕ، پَتہٕ کٔرِو بہٕ تھوڑا ایڈ اِنشاءاللہ تُہۍ۔ زُبان۔ اَسہِ چھُنہٕ اِنگلِش ہٮ۪کُن ضروٗرت کِہیٖنۍ، وۄنۍ گوٚو کانٛہہ چھُ آسان بِچارٕ دَپان، مےٚ چھُنہٕ سَمجھ یِوان کِہیٖنۍ۔ لسان، یہِ چھِ عربی پٲٹھۍ أسۍ وَنان لسان، اردو پٲٹھۍ کیٛاہ وَنہوس؟ زبان۔ اَسہِ چھُنہٕ نہ عربی چی ضروٗرت، نہ چھِ اَسہِ اِنگلِش کی ضروٗرت۔ اَسہِ چھُ مُراد کُنہِ پٲٹھۍ گژھو أسۍ سیوٚد سَمجھِنۍ، اگرے اردو پٲٹھۍ أسۍ استعمال کٔرِتھ، اَسہِ ما چھُ کانٛہہ حرج تَتھ اَندَر؟ یعنی دوٚیِم کیٛاہ چھُ ییٚتٮ۪ن؟ مخرج۔ یعنی واریاہ حروٗف چھِ اَسہِ کَتہِ پٮ۪ٹھ نیران؟ زیٚوِ پٮ۪ٹھ۔ مگر اَتٮ۪ن چھُ اَکھ چیٖز تھاوُن یاد حض۔ اگرے بہٕ تۄہہِ زٮ۪و وَنو نا، تَلہٕ زیٚوِ سۭتۍ کَڑ کانٛہہ حرف، تُہۍ ہیٚکِو نہٕ کٔڑِتھٕے حض۔ کٕہٕنۍ ہیٚکہِ نہٕ اَسہِ منٛز زیٚوِ سۭتۍ حرف کانٛہہ کٔڑِتھٕے۔ یوٚتَتھ تام نہٕ زٮ۪و سپورٹ چھِ نِوان یا دَنٛدَن ہُنٛد، یعنی یہِ تالُک، پیلٹ یَتھ تُہۍ لیکھان چھِو۔ واضح گوٚو تہِ حض؟ اگرے بہٕ وٕچھو، یۄس نَژَن چھَنہ فلیکزِبل آسان، یہِ چھِ آسان دَنٛد کِنہٕ زٮ۪و کِنہٕ تال؟ اَصٕل چھِ زیٚوِ سۭتی واریاہ حروٗف اَسہِ نیران، مگر مُجردن نیرن نہٕ تِم زیٚوِ سۭتی۔ زیٚوِ پٮ۪وان چھُ کینٛژھا تھوڑا مدد ہیوٚن کٔمِس؟ یا تالس، یا چھُس پٮ۪وان کتھ ہیوٚن۔ مگر مین کیٛاہ چھُس آسان؟ مین چھِ آسان زبانٕے۔ ہُمن ہُنٛد چھُ پٮ۪وان أمِس کیٛاہ نیُن؟ مدد حظ۔ واضح گوٚو تۄہہِ حظ؟ توے چھِ أسۍ کران یتھ، اگرے بہٕ ییٚتٮ۪ن یتھ تھاوٕ نا لیکھِتھ تھوڑا بہت، ییٚتٮ۪ن تھاوٕ بہٕ یتھ لیکھِتھ لسان، یتھ سۭتۍ تھاوٕ بہٕ لیکھِتھ لۄکُٹ چیٖز حظ، حُنُک۔ حُنُک چھِ أسۍ عربی پٲٹھۍ وَنان کَتھ؟ یہِ چھُنہ پیلیٹ آسان، تال نہ، تال۔ تال چھُنہٕ حظ آسان، سافٹ پیلیٹ تہٕ ہارڈ پیلیٹ۔ برونٛٹھ کَنہِ آسان یہِ ہارڈ تہٕ پٔتۍ کِنۍ چھُ آسان نرم، چھُنہٕ حظ آسان؟ یہِ تہِ چھِ أسۍ کینٛہہ، مگر یہِ چھِ أسۍ، اَمیُک کیٛاہ چھِ أسۍ نِوان؟ دِوان صٲب مدد۔ مین کیٛاہ چھُ اَسہِ؟ زٮ۪و۔ اور بیٚیہِ چھِ أسۍ آسان أتھۍ سۭتی مدتہٕ خٲطرٕ۔ ہاں۔ اسنان۔ اسنان میٖنٕز دند، ٹیٖتھ حظ یِتھ تُہۍ لیکھان چھِو۔ طیب، أسۍ کیٛاہ کَرو کٲم؟ أسۍ لیکھو وۄنۍ ییٚتھَس۔ لسان میٖنٕز کیٛاہ گوٚو وۄنۍ تیٚلہِ؟ زُبان۔ یہِ چھُنہ مین اَسہِ۔ طیب، پٕلس چھِ أسۍ أتھۍ سۭتی کران، سُہ کیٛاہ چھُ؟ مگر مین چھُ یِوان ماننہٕ یہِ کُس؟ لسانٕے۔ أتھۍ سۭتۍ کیٛاہ چھُ گژھان؟ تالوٗ۔ اردوٗ پٲٹھۍ چھِ لیکھان تالس، حُنکس تالوٗ چھِنہ لیکھان أسۍ۔ اور بیٚیہِ کیٛاہ چھِ؟ پٕلس دانت۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ پٕلس کیٛاہ گوٚوس؟ پیلیٹ۔ پٕلس کیٛاہ چھُس بیٚیہِ؟ ٹیٖتھ۔ کۭژاہ آسہِ؟ اصوٗلن کۭژاہ آسہِ یِم اَسہِ؟ مین ییٚلہِ تُہۍ ؤنِو، تُہۍ کیٛاہ ؤنِو؟ حلق اکھ حظ چھُ ہوٚٹ، بیٚیہِ کیٛاہ چھُ منظوٗر صٲب؟ بیٚیہِ چھُ زُبان۔ ترٛیٚیِم چھُ اَسہِ شفتان۔ شفتان۔ شفتان کتھ چھِ أسۍ ونان؟ ہونٹ۔ طیب۔ لِپس۔ کٔژ حظ؟ ژوٗرِم۔ اور یِم ترٛےٚ مخرج چھِ اَسہِ، یِم چھِ اَسہِ ایگزسٹ گژھان۔ یِم کیٛاہ چھِ اَسہِ گژھان؟ کِتھ پٲٹھۍ؟ یِم چھِ کنکریٖٹ۔ نہ حظ، کیٛاہ وَنو، یہِ چھُنہ حظ یہِ وُٹھ، تُہۍ چھِو ٹچ تہِ کران، چھُنہ حظ؟ یہِ چھُ محسوٗس چیٖز، ییٚکیٛاہ، یعنی کہِ وُٹھ۔ اَہَن حظ، بیٚیہِ کیٛاہ حظ؟ زٮ۪و، یہِ چھُ کنکریٖٹ چیٖز، چھُنہ حظ؟ ییٚکیٛاہ زٮ۪و، ییٚکیٛاہ حظ گٔے دَنٛد، یہِ حظ گوٚو تال۔ طیب، حلق، حلق تہِ چھُو تۄہہِ محسوٗس کٔرِتھ۔ چلو، وۄنۍ چھُ أنٛدٕرۍ کِنۍ، اَسہِ چھُنہٕ اَتھِ یِوان کِہیٖنۍ، مگر یہِ چھُ وجوٗد اَکھ پَنُن تھاوان۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ اور یِمن ترٛٮ۪ن مخرجن چھِ أسۍ بیٛاکھ اکھ ایکسٹرا نہ یِکوَٹَے کُنُے ناو دِوان، اَتھ چھِ أسۍ وَنان المخارج المحققہ، المخارج المحققہ۔ تام تھٲیِو تُہۍ یاد کٲشِر پٲٹھۍ کنکریٖٹ مخرج، یعنی یِمن اکھ پَنُن وجوٗد لَبنہٕ چھُ یِوان، یِمن ایگزسٹنس پَنٕنۍ موجوٗد چھِ، وجوٗد پَنُن موجوٗد چھُ۔ اگر نہٕ تُہۍ ذہنَس منٛز روزِ تہٕ ترٛٲیِو تُہۍ یَلہٕ، یہِ چھُنہٕ ضروٗری کِہیٖنۍ۔ تہٕ یہِ آو تۄہہِ سمجھ؟ کلیئر گوٚو کِنہٕ کٲنٛسہِ منٛز چھُ کینٛہہ اشکال؟ کٲنٛسہِ منٛز اشکال حظ کینٛہہ؟ شاباش۔ پانٛژو منٛز پٔرۍ أسۍ ترٛےٚ۔ کیٛاہ کیٛاہ پوٚر اَسہِ؟ شاباش۔ وٕچھِو، اَکھ چیٖز یاد، أسۍ چھِنہٕ پَران ییٚمہِ موٗجوٗب کینٛہہ، أسۍ چھِ پَران کٕہٕنٛدِ موٗجوٗب۔ یِم أسۍ پرٛیزنٛٹ بِہِتھ چھِ۔ اَسہِ چھُ وَنان أسۍ گژھو پانہٕ ؤنۍ ہیٚچھِنۍ۔ ٹھیٖک چھِ حظ؟ أسۍ ہٮ۪کو رِپیٖٹ تہٕ رِپیٖٹ کٔرِتھ۔ بعض کانٛہہ چھُ آسان دَپان، ہَتہٕ حظ، بہٕ اوسُس مولوی صٲب وٕچھان یہِ، تُہۍ چھِو اَکٕے کَتھ وَنان 10 لَٹہِ۔ أسۍ چھِنہٕ تِہِنٛدِ، مطلب، ٹھیٖک چھُ، کانٛہہ ہیٚکہِ فٲیدٕ تُلِتھ، مگر اَصٕل چھُ أسۍ برونٛٹھ کَنہِ، یُس برونٛٹھ کَنہِ حضرات چھِ بِہِتھ، أسۍ گژھو پانہٕ ؤنۍ ہیٚچھِنۍ۔ ٹھیٖک چھِ حظ؟ نہ۔ اَکھ چھُ اَسہِ یہِ حلق، ہوٚٹ، بیٚیہِ کیٛاہ چھُ اَسہِ یہِ؟ اور یہِ ہوٚٹ کوتاہ چھُ؟ یہِ کوتاہ چھُ آسان؟ مطلب، یہِ کیٛاہ ییٖژ ہن چھِ ہوٚٹ؟ نہ، نہ، چھاتہِ تانی گٔے یہِ چھُ غلط لُکن ذہن۔ أڑۍ تہِ وَنان، یہِ گوٚو نا، یہِ چھا ہوٚٹ حظ؟ اللہ تعالیٰ بچٲیِن، ییٚلہِ کٲنٛسہِ یوتَن آسہِ ہوٚٹ آسہِ تہٕ سُہ چھُ حالتٕے خراب۔ ہوٚٹ چھُ یُتُے پیوٚن، یہِ کیٛاہ یہِ ہن چھُ ہوٚٹ۔ أتھۍ منٛز چھِ ترٛٮ۪نوَے پارٹ یِوان۔ وارٕ بوٗز، ییٚکیٛاہ ییٖژ ہن۔ یہِ چھُ یہِ زیٚوِ ہُنٛد اینڈ، بیٚیہِ ییٚتٮ۪ن یُس یہِ تھوڑا یہِ گاوُٹ ہیوٗ چھُ، گۄڈُر یَتھ أسۍ وَنان چھِ۔ تہٕ بیٚیہِ أتھۍ بۄن گٔے پیوٗنٛت کھنٛڈ، رَژھ کھنٛڈ بَس۔ وۄنۍ چھُنہ اَڑٮ۪ن، ییٚمہِ ساتہٕ أسۍ پَتہٕ چھِ وٕچھان، یہِ کِتابَن منٛز چھُ آسان لیکھِتھ کہِ سینے کی جانب۔ سُہ چھُ، یِم چھِ آسان کہِ اَکھ گوٚو زُبان کی جانب، بیٚیہِ کیٛاہ گوٚو؟ زُبان کی جانب وَنان گوٚو یُس حظ زیٚوِ کہِ طرفہٕ چھُ، سُہ گوٚو کِتھ پٲٹھۍ کہِ اَکھ اَکھ۔ سینے کی جانب گوٚو یُس حظ کِتھ پٲٹھۍ لاسٹُک اَکھ چھُ۔ أڑۍ دَپان، نہ، سُہ گوٚو تیٚلہِ بۄن کُنُے، یہِ چھُ سینے کی جانب۔ کبھی یِتھ پٲٹھۍ بہٕ کٲنٛسہِ وَنہٕ، دَپَس حظ یَتھ، یُس مسجد ہُنٛد دٔچھُن طرف چھُ، مطلب ممبرُک دٔچھُن طرف، سُہ تہِ کَرِ ناو ہُہ کہِ ہُتَتھ تام، نہ، یُس حظ مسجد محرابُک یُس دٔچھُن کوٗن چھُ، کٲشِر پٲٹھۍ دٔچھنہِ لَبہِ ہِنٛدِ طرفہٕ۔ سُہ مَنہِ یہِ ہُہ لَب مُجرد، تٔمِس چھُ وَنان، یہِ کیٛاہ، یہِ اَکھ حظ چھُ، یُس ییٚمہِ طرفہٕ ہُہ اَکھ چھُ۔ یِتھَے پٲٹھۍ چھِ أڑۍ وَنان سینے کی جانب، مُراد نہ حظ سیٖنٕے ہٮ۪تھ، سیٖنٕے ہٮ۪تھ چھُنہٕ یہِ، یہِ چھُ مُراد کہِ یُس یہِ بۄنمہِ سایڈٕ چھُ۔ گوٚو یُتُے چھُ آسان ترٛٮ۪نوَے ۂٹۍ۔ تہٕ یِم أسۍ ۂٹِس چھِ ترٛےٚ پارٹ کٔرۍ، یِم أسۍ برونٛہہ کُن اِنشاءاللہ پَرو۔ نعم۔ شفتان چھُ مُراد زٕ وٕٹھ۔ اَکھ چھِ کہِ یہِ وٕٹھ، بیٚیہِ چھُ یہِ وُچھ تہٕ یہِ پَتہٕ اَمِچ ایکسپلین گژھِ نا، یہِ کِتھ پٲٹھۍ چھُ پَتہٕ آسان، اَتھ منٛز کٔژ کٔژ حِصہٕ چھِ اَسہِ آسان۔ ژوٗرِم چھُ اَسہِ آسان، تَتھ چھِ أسۍ وَنان جوفُ دہن۔ کیٛاہ چھِ وَنان؟ جوفُ دہن۔ وٕچھتو سُہ کیٛاہ گوٚو تۄہہِ۔ یَتھ چھِ أسۍ وَنان منہ، منہ کَتھ چھِ وَنان حظ؟ ٲس حظ، پلس گلا۔ گلا کَتھ چھِ أسۍ وَنان؟ یُس اَسہِ ہوٚٹ چھُ۔ منہ پلس گلا، کا خالی حصہ۔ منہ پلس گلا، گلا کا۔ کِتھ پٲٹھۍ یِتھ پٲٹھۍ بکل کیوِٹی چھُ لیکھان، چھُنہ ماوُتھ کیوِٹی، یُس خٲلی اورل کیوِٹی چھُنہٕ حظ؟ اَکے چھُ مطلب میون ٲس، اگرے بہٕ مَژٕ رَٹہٕ یَلہٕ، یُس اَتھ خٲلی حِصہٕ چھُنہ، مطلب یہِ بۄن تام، مطلب ہَٹہِ یوٚتَتھ تام ہوٚٹ چھُ گژھان سٹارٹ، اَتہِ پٮ۪ٹھ ییٚلہِ أسۍ خٲلی حِصہٕ وٕچھو، یہِ چھُ ایگزسٹ گژھان۔ یہِ چھُنہ خٲلی حِصہٕ، اَوَے چھِ اَتھ کران ناو آسان، اَتھ حظ چھِ أسۍ وَنان المخارج المقدرہ۔ کیٛاہ؟ مقدرہ چھُ مُراد زَن تہِ مُضمرہ، یعنی چھُپِتھ، مطلب یُس نہٕ کنکریٖٹ چھُ۔ بہٕ زَن دَپہٕ کٲنٛسہِ، نہ ژٕ کَر اَتھ جوفِ دہنَس ٹچ، اَتھ یِیا ٹچ کرنہٕ؟ یہِ چھُنہ خٲلی حِصہٕ۔ واضح گوٚو تۄہہِ حظ؟ مطلب یہِ مُقدرہ تہٕ محققہ کٔڑِو تُہۍ دٮ۪ماغہٕ نٮ۪بر، یہِ کیٛاہ سا کَرِ تۄہہِ یِہوٚے باسان پریشان کیٛاہ تام۔ تہٕ بہرحال یہِ تۄہہِ ما بوٗزوٕ کینٛہہ؟ اَدٕ شُکُر، تی گوٚو ٹھیٖک۔ نعم۔ جوف دہن، منہ پلس گلا، یعنی گلے کا خالی حصہ۔ ییٚتہِ لیکھو گلے، کیٛازِ وۄنۍ چھُ برٛونٛہہ اَتٮ۪ن گلا، گلے کا خالی حصہ۔ واضح گوٚو تۄہہِ حظ؟ تہٕ اَتھ کیٛاہ چھِ لیکھان؟ ماوُتھ کیوِٹی نہ حظ؟ ماوُتھ، پَتہٕ بایولجِکل نیم چھُس بکل کیوِٹی، سُہ ییٚتہِ نہٕ، طیب، کیوِٹی۔ یعنی کیوِٹی چھُ مُراد کھۄڈ، گۄپھ، ٲسَس منٛز یُس خٲلی جاے چھِ کینٛہہ تہِ۔ پوٗنٛژِم کیٛاہ چھُ حضوٗرو؟ خیشوم۔ بعض اوقات چھِ واریاہ طُلاب آسان دَپان، نہ حظ، وۄنۍ سوٗزیو اَسہِ، سینڈ کٔرۍزیو تہٕ پَتہٕ ہیٚچھو أسۍ گَری۔ تِم چھِنہٕ فٲیدَس منٛز تِم طُلاب۔ ییٚمِس تانۍ بِچارَس چھِنہ واتنٕچ آسان، مطلب، وسایل یا حالات چھِ آسان، مگر کینٛہہ، سُہ چھُ تیٚلہِ ٹھیٖک چھُ۔ بیٛاکھ گوٚو، نہ، وۄنۍ چھِ ہِشی کَتھا، اَسے وٕچھ اوترٕ ٹی وی یَس پٮ۪ٹھ یا یوٗٹیوٗبَس پٮ۪ٹھ، وَٹ ایٚوَر، تہٕ بہٕ چھُسے وۄنۍ تیٚلہِ گَری تہٕ ٹٲٹھِس نِشی تہٕ ژٕ سوٗزِ مےٚ پَتہٕ سینڈ کٔرِتھ توٗرۍ۔ تہٕ سُہ چھُنہٕ فٲیدٕ۔ تُہۍ چھِو سَمجھان؟ یُس علمَس یا ہیٚچھنَس ہیٚچھناوان بالمشافہٕ، اَکھ سُہ چھُنہ، اَکھ سُہ تدبر روزان، خشوع روزان، خضوع روزان، ٹھیٖک چھِ حظ؟ تہٕ یہِ چھِ یِژھٕے مِثالہ، آن لاین چھُ اُستاد پَرناوان، ہُتہِ چھُ سٹوٗڈنٛٹ کھٔرپھِگی ییٚتی کَران، ژھۄپہٕ کٔرِتھٕے۔ چھُنہ کَران، بَس گَری بِہِتھ چھُ۔ کٲشِر پٲٹھۍ یَتھ وَنان کھٔرپھِگی کَرٕنۍ۔ ییٚلہِ اُستادَس برونٛٹھ کَنہِ کلاسَس منٛز آسہِ بِہِتھ، تٔمِس چھُ اَرٕ ہَتُن دَب آسان تَمہِ ساتہٕ۔ سُہ چھُ بِچور پوٗرٕ کنسنٹریشن کُکُن کَران۔ تہٕ یہِ چھُ تھاوُن پوٗرٕ خیال۔ تہٕ کٲنٛسہِ آسہِ ضوٚرَتھ کُنہِ ساتہٕ ایبسెنٹ روزنَس، حرج چھُنہٕ کینٛہہ، حالات چھِ، مطلب، دود کوٚرُن وغیرہ وغیرہ۔ تہٕ مگر نارملی وۄنۍ چھُنہٕ کینٛہہ پَرواے، تہٕ مےٚ کٔرۍزِ ژٕ سینڈ شوٗٹ تہٕ بَلاے دَفعہ، تیٚلہِ روزِ یہِ کار اَڑدیُکُے حظ۔ اِنشاء اللہ کَرِ خٲر۔ خیشوم۔ خیشوم کَتھ چھِ وَنان؟ یَتھ چھِ أسۍ وَنان اُردو پٲٹھۍ بانسا۔ کیٛاہ چھِ وَنان؟ ناک کا بانسا چھُنہٕ لیکھُن ضروٗرت کینٛہہ، بانسا چھُ وَننٕے نستہِ ہٕنٛدِس خٲلی حِصَس، نیزل کیوِٹی۔ ناک کا بانسا۔ ٹھیٖک چھِ حظ؟ یُس یہِ نستہِ ہُنٛد چھُنہٕ حظ خٲلی حِصہٕ، نستہِ ہُنٛد حظ، اگر تُہۍ شاہ کٔڑِو اَپٲرۍ، چھُنہ ہوا اَپٲری نیران۔ یُس یہِ خٲلی چھُ، اَپٲرۍ چھِ أسۍ کینٛہہ، یہِ ہسا یہِ ساوُنٛڈ نیران نستہِ کِنۍ، تہٕ بہرحال یہِ چھِ أسۍ مخرج، یعنی کینٛہہ ساوُنٛڈ چھِ أسۍ کَپٲرۍ پٮ۪وان کَڑنہِ؟ ضروٗری نستہِ کِنۍ، نَتہٕ گژھن تِم ادا کِہیٖنۍ۔ یِمَے چھِ اَسہِ پانٛژھ ایگزِٹٕس، پانٛژھ مخرج، پانٛژھ نیرنٕچہِ جگہ۔ واضح روٗدا یہِ؟ اَکھ گوٚو ہوٚٹ، ہاں، بیٚیہِ گٔے زبان، اَتھ سۭتۍ چھُ پٮ۪وان مدد کَتھ کَتھ دیُن؟ دَنٛدَن تہٕ تالَس۔ طیب۔ ترٛیٚیِم کیٛاہ گوٚو حضوٗر؟ شفتان، یعنی زٕ وٕٹھ، ہاں؟ شفتان۔ نعم۔ ییٚتٮ۪تھ تھٲیِو تُہۍ لیکھِتھ دو ہونٹ۔ وٕٹھ چھِ ویسے زٕے آسنٕے تہٕ الگ کُنہِ، یعنی لِپٕس۔ جوف دہن، یعنی زیٚیہِ تہٕ، یعنی ٲسُک یُس کیٛاہ چھُ؟ خٲلی حِصہٕ۔ اَتھ کوٚر مےٚ گلا اَمہِ موٗجوٗب ایڈ، کیٛازِ اَتھ منٛز چھِ أڑہَن اَسہِ، مطلب، استعمال گژھان سُہ چھُ بۄن پٮ۪ٹھَے کھسان۔ علی کُلِ حال، یِم حروفِ اَسہِ مدہ چھِ آسان، علی کُلِ حال۔ تہٕ خیشوم، نستہِ کِنۍ۔ أسۍ چھِنہٕ حظ منٛزٕ پٮ۪وان غنہ وغیرہ کھٕنٛکھ انداز پَرُن، سُہ کَپٲرۍ چھُ نیران اَسہِ؟ سُہ نیرِ نہٕ ٲسہٕ کِنۍ، سُہ نیرِ نہٕ، مطلب، بیٚیہِ سُہ چھُ ضروٗری پٮ۪وان نستہِ کِنی، واضح اوسا؟ گُنگُنیت وغیرہ الی آخرہ۔ یِم پانٛژھ آیہِ تۄہہِ ذہنَس اندر۔ اَسہِ چھُنہٕ ہُناوٕے تیٚلہِ۔ اَمہِ پَتہٕ چھِ أسۍ تھوڑا لیکھُن یِمَن ہٕنٛز کینٛہہ شکلہٕ، کیٛازِ گژھِ اَسہِ زبٲنی یاد روزُن حظ۔ طیب۔ یہِ چھُ ضروٗری زبٲنی تھاوُن یاد حظ۔ ٹراے اکھ کرو بیٚیہِ یاد کرنہٕ خٲطرٕ۔ شاباش۔ ہاں۔ کٲشِر پٲٹھۍ ؤنِو مےٚ، کٔژ حظ چھِ مخرج؟ یعنی یِم حروٗف اَسہِ الف ٹُو یا چھِ نیران، یِم چھِ نیران پانٛژو جگہو پٮ۪ٹھ۔ اَمِکۍ یِم، یہِ ہسا یہِ سایٹہٕ چھِ، اَمِکۍ یِم ایریاز چھِ نیرنٕکۍ، تِم کٔژ چھِ اَسہِ؟ اکھ گوٚو اَسہِ بُلبُل صٲب، کُس کُس؟ اَتھ تہِ گٔژھِتھ اورٕ یورٕ تہِ، ہرٕج چھُنہٕ ترتیٖبَس منٛز۔ اکھ حظ چھُ، یہِ تَرِ سیوٚدُے گۄڈٕ نستہِ اَتھِ یٔٹھ پٲٹھۍ۔ اکھ حظ چھُ نستہِ ہُنٛد خٲلی حصہٕ۔ مثال، یُس حظ نستہِ ہُنٛد خٲلی حصہٕ چھُ۔ بیٚیہِ حظ چھِ اَسہِ یہِ وٕٹھ۔ ٹھیٖک چھُنہٕ حظ؟ أتھۍ اندر گژھِ اَسہِ یہِ دند، زٮ۪و تہٕ تال۔ اَتھ چھِ أسۍ ناو دِوان مین کَمیُک؟ زیٚیہِ ہُنٛد۔ ہُم چھِس پَتہٕ أمِس بَچہِ زٕ سۭتۍ نہ تھَپھ کٔرِتھٕے تہٕ مگر اَصٕل چھُ اَتھ منٛز مین کُس؟ زٮ۪و۔ تہٕ بیٚیہِ حظ چھُ اَسہِ یہِ ہوٚٹ۔ تہٕ بیٚیہِ حظ یُس یہِ مولوی صٲب خٲلی ٲسُک یہِ کیوٹی چھُ، کھۄڈ چھُ، گۄپھ چھُ ٲسٕچ، اَمہِ سۭتۍ تہِ چھِ اَسہِ کینٛہہ حروٗف نیران، کینٛژَن مطلب ادایگی گژھان، کینٛژَن حرکاتَن ہٕنٛز یا مَدَن ہٕنٛز چھِ أسۍ تَتھ وَنان۔ تہٕ سُہ حظ چھُ اَسہِ یُس ٲسُک کھۄڈ چھُ، یُس ۂٹِس تام برابر سُہ کھۄڈ، کیوٹی اَسہِ چھِ نام خٲلی جگہ، یَتھ وَنان چھِ جوفُ دہن۔ طیب۔ اَمہِ پَتہٕ چھِ أسۍ گۄڈٕ ہیٚچھِنۍ دَنٛدَن ہٕنٛدۍ ناو۔ کَمِکۍ ناو؟ یہِ چھُ تۄہہِ ضروٗری تھاوُن یاد، یہِ چھُنہٕ مُشکِل، کیٛازِ یِم چھِنہٕ اَسہِ استعمال لَگان یِم دَنٛدَن ہٕنٛدۍ ناو۔ پَتہٕ چھِ أسۍ ہیٚچھِنۍ زیٚیہِ ہٕنٛدۍ پارٹسَن ہٕنٛدۍ ناو تہِ۔ اَسہِ چھُ ہیٚچھُن ہوٚٹ تہِ اِنشاءاللہ۔ واضح گوٚو تۄہہِ حظ؟ تہٕ وٕٹھ تہِ چھِ اَسہِ بِاذنِ اللہ تعالیٰ ہیٚچھِنۍ۔ تہٕ ٹایمُک روزِ آز بالکل خیال، مطلب نٮ۪ماز چھِ اَسہِ کٔژِ بجہِ؟ 7 بجے 25 مِنٹ، 7 بجے 24 مِنٹ آسو أسۍ صفن اندر بِاذنِ اللہ بِہِتھ، بِاذنِ اللہ عز وجل۔ تُہۍ تھٲیزیو ذہنی طور خیال کہِ آز چھُنہٕ اَسہِ زیادٕ کِہیٖنۍ، مگر بشرطیکہِ تُہۍ ہٲیِو چالٲکی پرنَس اندر۔ طیب، أسۍ لیکھو گۄڈٕنیتھ اسنان۔ کیٛاہ لیکھو حظ؟ اسنان۔ یعنی اَتھ کیٛاہ چھِ أسۍ لیکھو اردو پٲٹھۍ؟ دانت۔ اَسہِ کٔژ دَنٛد چھِ آسان حظ؟ 32 دَنٛد چھِنہٕ حظ؟ یہِ تھٲیزیو تُہۍ یاد حظ سٲری۔ گۄڈٕنیتھ تھٲیِو تُہۍ قلم پتھر۔ ییٚلہِ اُستاد آسہِ نا بورڈس پٮ۪ٹھ لیکھان، تَمہِ ساتہٕ چھُنہٕ لیکھنٕچ ضوٚرَتھ آسان۔ پَتہٕ دَپہِ نا اُستاد، لیکھِو وۄنۍ، پَتہٕ لیکھِو۔ نَتہٕ چھُ اِنسان گژھان لیکھنَس کُن یوت۔ تھٲیِو تُہۍ کُنہِ نظر۔ یِم اَسہِ مین زٕ دَنٛد چھِنہ، ییٚٹھۍ زٕ دَنٛد۔ اَسہِ چھِ آسان ہیٚرٕ کٔژ دَنٛد؟ ہیٚرمِس ؤٹِس منٛز کٔژ دَنٛد چھِ آسان اَسہِ؟ 16۔ بٔنمِس کۭتیٛاہ چھِ آسان؟ 16۔ ؤنۍ تو اَسہِ 16 نام۔ گۄڈٕنیتھ یِم اَسہِ مین زٕ دَنٛد چھِ، چھِنہٕ کہِ یِم ییٚٹھۍ زٕ دَنٛد چھِ حظ؟ نعم۔ نعم۔ اَتھ چھِ أسۍ وَنان ثنایا۔ یا اَمہِ برونٛہہ گۄڈٕ وٕچھِو تُہۍ، أتھۍ بۄنہٕ کَنہِ تہِ چھِنہ بیٚیہِ زٕ دَنٛد آسان، أتھۍ یِم آیہِ چھِ لۄکٕٹۍ، مگر تِم چھِ اَمہِ کھۄتہٕ لۄکٹی پَہمَتھ، مگر اَمی آیہِ چھِ آسان۔ ییٚکیٛاہ یِم زٕ دَنٛد۔ واضح چھا گژھان حظ؟ ہیٚرِم زٕ دَنٛد تہٕ بٔنِم زٕ دَنٛد۔ یِمَن چھِ ژوروٕنی أسۍ، مطلب، یِمَن دۄن چھِ أسۍ وَنان ثنایا۔ کیٛاہ چھِس وَنان؟ ثنایا۔ بٔنمٮ۪ن تہِ چھِ أسۍ فی الحال ناو تھاوان ثنایا۔ مگر ہیٚرِم یِم چھِنہ، یِمَن چھِ أسۍ وَنان علیا۔ کیٛاہ چھِکھ وَنان؟ اور یِم بٔنِم چھِ، سُہ کیٛاہ چھُ؟ سفلا۔ علیا معنی گوٚو تھٔدۍ۔ یِتھ پٲٹھۍ أسۍ چھِ مطلب بعض اوقات وَنان، مطلب، عالی، سبحان ربی الاعلیٰ۔ اعلیٰ مراد کیٛاہ چھُ؟ بُلند، تھزر۔ یعنی علیا چھُ اَمہِ موٗجوٗب وَنان، یِتھ پٲٹھۍ رسول پاک صلی اللہ تعالیٰ علیہ وسلم فرمو، الید العلیا، اوپر والا ہاتھ، خیر من ید السفلیٰ، نیچے والے ہاتھ سے۔ یعنی علیا گوٚو دِنہٕ وول اَتھٕ، سیوٚدُے کَتھ رَٹھ حظ رۄپیَس 10۔ چھِنہ أسۍ دَپان غریٖبَس مِسکیٖنَس۔ گوٚو پیٚٹھِم اَتھٕ تہٕ ہُہ چھُ آسان رَٹَن وول بۄنہٕ کَنہِ۔ یعنی دِنہٕ وول اَتھٕ چھُ بہتر کٔمۍ سٕنٛدِ کھۄتہٕ؟ رَٹَن وول۔ أسۍ کیٛاہ چھِ وٕنکیٚس تجویٖد ہُنٛد فٲیدٕ ییٚتٮ۪ن تُلان؟ یعنی الید العلیا، ہیٚرِم اَتھٕ، ثنایا علیا تہٕ ثنایا سفلیٰ، سفلیٰ بَنان چھُ ڈاوُن۔ آو تۄہہِ سَمٕجھ؟ أسۍ چھِ وَنان یَتھ اُردو، کٲشِر پٲٹھۍ چھِ أسۍ وَنان پایِن تہٕ بالا۔ یہِ گوٚو بالا، یُس بالَس کُن آسہِ، تھزرَس کُن کٲشِر پٲٹھۍ۔ تہٕ پایِن کیٛاہ گوٚو؟ أسۍ چھِنہ آسان محلَن تہِ ناو، نہ حظ، ژٕ چھُکھ بَسان بالہٕ، ژٕ چھُکھ بَسان ملک ناگ پایِنَس منٛز کِنہٕ ملک ناگ بالہَس منٛز چھُ حظ؟ حضرت بل پایِنَس منٛز چھُ بَسان کِنہٕ حضرت بل بالہَس منٛز چھُ بَسان؟ چھِنہ أسۍ مِثال پنٛنہِ حِسابہٕ کَران؟ نہ، تہِ چھُ تھاوُن پنٛنہِ جایہِ خیالَس منٛز آسان۔ طیب۔ یِم گٔے یِم زٕ واضح حظ۔ کیٛاہ چھِ یِمَن دۄن دَنٛدَن ناو؟ بٔنمٮ۪ن دۄن کیٛاہ چھُ ناو؟ ثنایا علیا، ہیٚرِم زٕ، تہٕ ثنایا سفلیٰ۔ نہ۔ أتھۍ لَرِ چھُ یورٕ تہِ اَکھ دَنٛد، یہِ گوٚو بوٚڑ پَہَم۔ یورٕ تہِ چھُ اَکھ دَنٛد۔ یُتھُے چھُ بۄنہٕ تہِ، یورٕ تہِ چھُ بیٛاکھ دَنٛد۔ یِمن تھاوو أسۍ تھوڑا نا، مطلب، ہِشر ہیوٗ کٔرِتھ، یِتھ پٲٹھۍ اَسہِ تَرِ فِکرِ، یہِ چھِ اَکی فیملی ہِنٛدۍ، یہِ نا، مطلب، یِمن چھِ اَکٕے وردی لٲگِتھ۔ اَسہِ چھُ مُراد پانہٕ ؤنۍ سَمجھُن۔ تۄہہِ چھا واضح یِتھ پٲٹھۍ گژھان حظ؟ یہِ چھُنہ أسۍ دَپان، یہِ حظ چھُ اَکی فیملی ہُنٛد۔ یَتھ چھِ أسۍ، یِمن ژوروٕنی چھِ أسۍ وَنان، یِمن چھِ أسۍ وَنان رُباعیات۔ کیٛاہ چھِ وَنان؟ رُباعیات، یعنی اجتمٲعی ژوروٕنی ناو۔ مگر وۄنۍ چھِ أسۍ اُردو پٲٹھۍ یَتھ وَنان رُباعی تھوٚمُت یاد۔ کیٛاہ؟ کٲشِر پٲٹھۍ یَتھ دَنٛدَس تہٕ یَتھ دَنٛدَس تہِ چھُ تی ناو، یَتھ دَنٛدَس تہٕ یَتھ دَنٛدَس تہِ کیٛاہ چھُ ناو؟ رُباعی۔ اور اجتمٲعی طور کیٛاہ چھِ أسۍ وَنان؟ رُباعیات، عربی پٲٹھۍ۔ وۄنۍ چھِ أسۍ پَنٕنۍ اُردوٕچ کَتھ کَران، أسۍ کَرو، کیٛازِ اَسہِ گژھِ سہل پانہٕ ؤنۍ سَمجھ اُردو۔ نہ، واضح گوٚو تۄہہِ حظ یہِ؟ اَمہِ پَتہٕ چھُ آسان اَسہِ یہِ نوکیٖلے دانٛد، أکیٛاہ یہِ چھِنہٕ حظ ٹیٖنٛگۍ دار دانٛد، کینین یَتھ تُہۍ وَنان چھِو۔ اور رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمو، "كل ذي ناب حرام، كل ذي ناب حرام۔" پرٛٮ۪تھ کانٛہہ یہِ کینن وول، ییٚمِس یِم ٹیٖنٛگۍ دار دَنٛد چھِ آسان، أسۍ چھِ وٕچھان پَنٕنۍ ژُزنٛگٕلۍ جانوَر، ییٚمِس تہِ یِم ٹیٖنٛگۍ دار دَنٛد آسن، سُہ چھُ کھٮ۪نہٕ خٲطرٕ حرام۔ ہوٗن چھُنہ ہوٗن، تٔمِس چھِ آسان یِم دَنٛد حظ۔ نہ حظ، تُہۍ کیٛاہ وَنان؟ تٔمِس ٲسۍ زیٖٹھۍ یِم اَکھ تہٕ اَکھ۔ خلاص، یہِ کَمہِ خٲطرٕ استعمال یِوان کرنہٕ؟ کٲشِر پٲٹھۍ چیٖر پھاڑ کرنہٕ خٲطرٕ، دٔرِندگی خٲطرٕ۔ چوٗنٛکہِ اِنسان چھُنہٕ دٔرِندٕ کینٛہہ، اِنسانَس چھُ پٮ۪وان عزتہٕ سان حلال پٲٹھۍ کھیوٚن، ژَٹُن۔ تۄہہِ سمجھ؟ نہ۔ علیٰ کُلِ حال، سٕہہ چھِنہ یِم؟ کھٮ۪مو نہ کِنہٕ حرام چھُ؟ گگُر چھُ، برٛور چھُ، چھِنہٕ حظ؟ یِمن کیٛاہ چھِ یِم آسان؟ یِمن چھِ یِم آسان زیٖٹھۍ یِم دَنٛد۔ یا ہاپُت چھُ، یعنی ییٚمِس تہِ أسۍ یِم دَنٛد زیٖٹھۍ لَبو نا، خلاص، سُہ کیٛاہ چھُ؟ اور کینٛہہ جانوَر چھِ، مِثال، وٕنۍ چھِ أسۍ گاو، تٔمِس چھِ آسان حظ، تٔمِس بِچارِ بیٚیہِ آسان اَکوے ووٚٹ، چھُنہٕ حظ آسان؟ تہٕ بہرحال، تٔمِس چھِنہٕ کینن یِوان لَبنہٕ۔ اچھا، کھَر چھُ، کھَرَس تہِ چھِنہٕ یِوان لَبنہٕ، مگر تٔمِس سۭتۍ الگ حدیٖثَس منٛز چھِ الفاظ آمٕتۍ، یُس یہِ الحمر المحلی چھِ آسان، محلیہ، الحمار المحلی، تہٕ یُس ڈومیسٹِک کھَر چھُ آسان، سُہ کیٛاہ چھُ کھٮ۪نہٕ خٲطرٕ؟ حرام۔ مطلب، تٔمِس چھُنہٕ کینن یِم انیاب آسان۔ تہٕ بہرحال، یِم آیہِ تۄہہِ ذہن ییٚتھۍ پٮ۪ٹھ سمجھ۔ تہٕ اَسہِ چھُ وٕنکیٚس یہِ، نہ۔ رُباعی۔ تَمہِ پَتہٕ چھِ اَسہِ گژھان أڑم سٹارٹ۔ چھِنہٕ حظ گژھان؟ أڑم۔ یَتھ تہِ تھاوو أسۍ تھوڑا، یُتھ أسۍ یِم گژھن، أسۍ گژھن سٲری ییٚتی دَنٛد یاد، اِنشاءاللہ۔ اچھا، یَتھ چھُ لیکھِتھ انیاب۔ یِم ما ژَلے أسۍ ییٚتٮ۪ن، تیٚلہِ لیکھو بٔڑۍ پَہَم دَنٛد۔ ہاں؟ تہٕ وۄنۍ کر تھوڑا دَنٛدٕے بَناوو بٔڑۍ، کیٛازِ اَسہِ چھُ ووٚٹ بوٚڑ یَتھ، ماشاء اللہ۔ کیٛاہ کَرو؟ اَسہِ گژھِ اِنسان آسُن گۄڈَے دوٗر اندیش۔ شاباش، یِمن دۄن کیٛاہ چھُ ناو اَسہِ؟ ثنایا علیا۔ یِمن بۄنمٮ۪ن کیٛاہ چھُ ناو؟ ثنایا سفلا۔ واضح گوٚو حظ؟ طیب۔ اَمہِ پتہٕ یُس اَسہِ لیکھیو یَتھ لَرِ، شاباش۔ وۄنۍ ہیٚکن یِم اکھ أکۍ سٕنٛدِ کھۄتہٕ بٔڑۍ تہِ گٔژھِتھ، تہٕ وۄنۍ چھُ اَسہِ پانے تھوڑا سمجھُن۔ یَتھ کیٛاہ چھُ ناو حظ؟ رُباعی۔ اور یَتھ تہِ کیٛاہ چھُ ناو؟ رُباعی۔ طیب۔ اَمہِ پتہٕ کیٛاہ لیکھِ اَسہِ؟ انیاب۔ یِم چھِنہ تھوڑا ٹیٖنٛگۍ دار حظ۔ یہِ ہیٚکِو تُہۍ پننِس اَتھٕ سۭتۍ تہِ محسوٗس کٔرِتھ۔ طیب، یَتھ دَنٛد انیاب۔ یِم کٔژ چھِ یِم انیاب تیٚلہِ کُل؟ الحمدللہ۔ انیاب۔ طیب۔ تَمہِ پتہٕ کیٛاہ چھُ اَسہِ؟ أڑم اکھ، یورٕ چھُ بۄنہٕ بیٛاکھ، پریمولر یَتھ تُہۍ لیکھان چھِو۔ یِتھ پٲٹھۍ روٗد اَسہِ یِمن فیملین کُنُے پَنُن ناو روٗد نا یِتھ پٲٹھۍ حظ۔ طیب، اَتھ کیٛاہ چھِ أسۍ ناو لیکھان؟ ضواحک۔ کیٛاہ؟ ضواحک۔ یتھ تہِ تہٕ یِمن تہِ۔ طیب۔ ضواحک۔ امہِ پتہٕ چھِ بیٚیہِ ترٛےٚ أڑم اَسہِ یِکوَٹَے باجماعت۔ اکھ، زٕ، ہاں، ترٛےٚ۔ تھوڑا یِتھ۔ اکھ، ہاں، زٕ، ترٛےٚ۔ یِمن کرو نہٕ أسۍ کلر کِہیٖنۍ، کیٛازِ یِمن تھاوو وایٹٕے کلر، کیٛازِ یِم چھِنہ ہِوی اَکی فیملی ہِنٛدۍ ترٛٮ۪نوَے۔ ترٛےٚ۔ تُہۍ ؤنۍتو، یِمن کیٛاہ چھِ أسۍ وَنان عربی پٲٹھۍ حظ؟ تۄہہِ چھُو یاد نہ حظ، تُہۍ کیٛازِ چھِو کھوژان؟ اَصٕل چھِ أکِس دَنٛدَس ناو طاحن۔ کیٛاہ چھُس ناو؟ أکِس چھِ أسۍ وَنان طاحن۔ مگر یِم چھِنہ کٔژ؟ اَکھ، زٕ، ترٛےٚ۔ وۄنۍ چھِ یِم بٔرِتھ، چھِنہ یہِ باجماعت۔ اجتمٲعی ناو چھِ طواحن۔ تُہۍ چھِو وَنان عربی پٲٹھۍ کیٛاہ چھِ وَنان طاحن؟ رحا۔ تُہۍ چھِو گٔمٕتۍ زانٛہہ سوٚت بَناونہِ کُنہِ جایہِ؟ تَتھ کیٛاہ چھِ وَنان کٲشِرۍ پٲٹھۍ؟ انگریٖزۍ پٲٹھۍ؟ شاباش۔ گرٛاینڈر۔ یہِ چھُ گرٛاینڈر، گرٛٮ۪ٹہٕ، یہِ چھُ کُنُے لفظ۔ تُہۍ کٔرِو انگریٖزی کٲشُر ہیوٗے۔ گرٛٮ۪ٹہٕ، گرٛایِنٛڈ، یہِ چھُنہ مطلب، اَتھ چھُ تھوڑا نہ سُہ اِنٹر رِلیشن پانہٕ ؤنۍ۔ لینٛگویجن چھِنہ آسان اِنٹر رِلیشن پانہٕ ؤنۍ حظ۔ گرٛٮ۪ٹہٕ، گرٛاینڈر، یہِ چھُنہ اَکی منٛز باسان، یہِ ڈِرایو باسان کیٛاہ تام درٛامُت۔ علیٰ کُلِ حال۔ عربی پٲٹھۍ چھِ وَنان چکی۔ تَتھ کیٛاہ چھِ وَنان کٲشِرۍ پٲٹھۍ؟ گرٛیٹِنۍ۔ یَتھ چھِ عربی پٲٹھۍ وَنٕے گرٛیٹِنۍ، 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 یِم چھِ گرٛیٹنہِ۔ لا حول ولا قوة۔ یُس نہٕ ایٖمان اَنہِ نہ ییٚتھَس تہِ، اللہ تعالیٰ کٔرِنَس ہدایت۔ سبحان اللہ، اللہ تعالیٰ ہن چھِ گرٛٮ۪ٹہٕ تھٲومٕتۍ تُہٕنٛدِس ٲسَس تہٕ میٲنِس ٲسَس منٛز۔ اَسہِ چھُ کینٛہہ، مطلب، أسۍ چھِ گرٛاینڈر، أسۍ چھِنہ آسان اَسہِ گرٛٮ۪ٹہٕ حظ، تَتہِ چھِ أسۍ پیٖسان، چھِنہ حظ أسۍ؟ مگر سون چھُ کرٛٮ۪ش کران۔ کرٛٮ۪شر چھُنہ، یہِ چھُ کرٛٮ۪شر کم گرٛاینڈر حظ۔ أسۍ چھِ کَڑٕ پھوٚل چھُو تۄہہِ ترٛاوان، پَتہٕ چھِ اَتھ رۄبَن تِژھ بَناوَٹھ تھٲومٕژ، یہِ چھِ ہیٚرمِس تہٕ بۄنمِس چکی منٛز پھٔسِتھ چھُو حظ تۄہہِ کرٛٮ۪ش کران۔ پَتہٕ چھُو حظ تَمہِ پَتہٕ پِشان، پَتہٕ چھُ اَدٕ بۄن۔ لا حول ولا قوة الا بالله۔ رب العزت، اگرے اِنسان دَنٛدَن ہٕنٛدِس بَناوٹَس پٮ۪ٹھ سَمجھِ نا، وفي أنفسكم أفلا تبصرون۔ کیٛاہ پنٛنِس پانَس کُن، مطلب، نظر دِتھ چھُنہٕ تۄہہِ بصارت اختیار گژھان کِہیٖنۍ؟ اہن حظ، مطلب، یہِ چھُنہٕ پلینر باسان، کٔمۍ تام پلیننگ کٔرمٕژ، ییٚتٮ۪ن کِتھۍ دَنٛد شوٗبنَس، اَتہِ بَرِ ٲسَس منٛز کینٛہہ ژَٹُن آسہِ، ژَٹہِ۔ وۄنۍ زَن آسن یِم دَنٛد ییٚتٮ۪ن برونٛٹھ کَنہِ۔ تُہۍ وٕچھِو، یہِ گژھِ ہا بے ادبی، کیٛاہ حظ، سُہ چھُ ژاپُل یِتھ پٲٹھۍ، سُہ چھُنہ پھاٹراوُن یِمو سۭتۍ۔ یہِ باسہِ بے ادبی ہِش، باسہِ حظ، لا حول ولا قوة الا بالله۔ تُہۍ وٕچھِو، پلیننگ کیٛاہ چھِ دَنٛدَن اَندَر، کَتٮ۪ن شوٗبن أمِس گرٛٮ۪ٹہٕ ٲسَس منٛز، کَتٮ۪ن شوٗبنَس ییٚتٮ۪ن ٹَکہٕ یوت چھُ أمِس دیُن، مطلب، برونٛٹھ یِوان چھُ بٮ۪نٛڈ ساز، کٲشِر پٲٹھۍ ؤنۍ توس، وَٹ ایٚوَر کیٛاہ تہِ کَٹَر کٔرۍ توس استعمال، پٔتِم چھُ پَتہٕ کرٛٮ۪شَر، پٔتِم چھُ گرٛاینڈَر، پٔتِم چھُ گرٛٮ۪ٹہٕ۔ کۭژاہ نہ چھُ آبٕچ اَتھ لَگان ضوٚرَتھ، نہ چھُ یہِ پاورَس پٮ۪ٹھ پَکان۔ لا حول ولا قوة الا بالله۔ لا حول ولا قوة الا بالله۔ واللہ، مطلب، پرٛٮ۪تھ کُنہِ لحاظہٕ ہیٚکِو تُہۍ اللہ تعالیٰ سٕنٛز وحدٲنیت اختیار کٔرِتھ۔ تُہۍ أچھ نیٖتون، دَنٛد نیٖتون، زٮ۪و نیٖتون، تُہۍ نیٖتون نَم، یُس أسۍ دٲرِتھ چھِ ژھٕنان، مَس تہٕ وال، یہِ تہِ چھُ دِوان گوٲہی کہِ بے شک چھُ کائناتُک بناون وول کانٛہہ نتہٕ کانٛہہ۔ یہِ چھُنہٕ پیٚٹھی آمُت، پلانر ورٲے چھُنہٕ یہِ چلیومُت۔ وۄنۍ گوٚو تۄہہِ، نعم، علیٰ کُلِ حال۔ تہٕ اَوَے چھِ أسۍ عربی پٲٹھۍ چھِ وَنان طاحن، گرٛٮ۪ٹَس، طاحن، چٔکی۔ اَتھ چھِ أسۍ وَنان رحا تہِ۔ کیٛاہ چھِ وَنان؟ رحا، را، حا، یہِ نہ ہۄتھ گرٛٮ۪ٹَس۔ دَپان، اَسہِ چھُنہٕ وٕنکیٚس عربی ہیٚچھُن کینٛہہ۔ طاحن تہٕ اَمیُک جمع کیٛاہ چھُ وۄنۍ؟ گوٚو، یِمَن ترٛٮ۪ن دَنٛدَن کیٛاہ چھُ کُنُے ناو؟ طواحن۔ واضح گوٚو تۄہہِ حظ؟ تَمہِ پَتہٕ چھُ لاسٹُک اَکھ، وِزڈم ٹیٖتھ یَتھ تُہۍ وَنان چھِو، ٹُتھ۔ یِم چھِ اَسہِ پَتہٕ ژور۔ یِمَن چھُ اَسہِ ضروٗری کَرُن تھوڑا بہت کَلَر۔ یَتھ کیٛاہ چھِ أسۍ وَنان، یَتھ أکِس حظ؟ نہ۔ نواجذ۔ یعنی نوا جیم ذال۔ جذ، ہاں؟ تہٕ یہِ تہِ چھُ اَسہِ نواجذ۔ ییٚتہِ ہیوٚت اَسہِ زیادٕ پَہَم، اَسہِ باقٕے چھِ وۄنۍ سہل۔ یہِ گٔیا تۄہہِ واضح؟ تُہۍ اگر لیکھِو تہِ لیکھِو، فوٹو تُلِو، فوٹو تُلِو تہٕ یَتھ پٮ۪ٹھ کٔرۍزیو کَمٕے پَہَم بھروسہٕ۔ یہِ کٔرۍزیو تُہۍ ییٚتی کوٗشِش سَمجھنَس۔ طیب، ثنایا علیا، ہاں، ثنایا سفلا۔ یورٕ یورٕ ہیٚرِ تہِ بۄنہٕ تہِ یِمَن لَرِ لوٚڑ اَکھ، ہاں۔ نہ سا رُباعی حظ۔ یِم چھِنہ ژور، اربع، رُباعی منٛز درٛامٕتۍ، رُباعیات ناو۔ تَمہِ پَتہٕ یِم تیٖتۍ دار چھِ، کٲشِر پٲٹھۍ تہِ یاد، گوٹہٕ چھِنہٕ أسۍ وَنان کٲشِر پٲٹھۍ گوٹہٕ، یہِ چھِ أسۍ پانہٕ ؤنۍ پَنٕنۍ لینٛگویج چھِ گوٹہٕ۔ طیب۔ انیاب، اَتھ منٛز چھُنا نوٗن، نوٗن سے نوک، نوکیلا۔ یَتھ ناو، یۄس تینٛتۍ دار دَنٛد چھُ آسان، تَتھ چھُ نوٗن منٛزَس، مطلب انیاب نوک، بہٕ چھُس تۄہہِ اَمہِ تاکہِ تۄہہِ روزِ یاد یہِ، یہِ حظ گوٚو انیاب، نوکیلا دَنٛد۔ اور یۄس اَتھ لَرِ چھِ أڑوُن گژھان سٹارٹ، یہِ کیٛاہ چھِ؟ ضواحک۔ تَتھ لَرِ یِم ترٛےٚ أڑوُن چھِ، تِم کیٛاہ چھِ؟ طواحن۔ تِم چھِ یورٕ ترٛےٚ، یورٕ ترٛےٚ، یورٕ ترٛےٚ، یورٕ ترٛےٚ۔ کٔرۍ مےٚ نٮ۪صٕف بہٕ چھُ یِموٕے کوٚرمُت گرٛٹوٕے آوُر۔ ماشاء اللہ، هذا رب فضل اللہ۔ چھِنہٕ حظ 12 چھِ یِموٕے نِمٕتۍ أسۍ۔ تہٕ اینڈُک اَکھ کیٛاہ چھُ؟ نواجز۔ تۄہہِ تہِ آسن وٕنہِ اَڑٮ۪ن تِم آمتی۔ نواجز تہٕ بہرحال یہِ چھُ قٕسمت وٲلۍ یِمن یی۔ تہٕ نواجز یورٕ اَکھ، یورٕ اَکھ، یِم کٔژ دَنٛد چھِ آسان اَسہِ؟ ژور دَنٛد۔ کُل کۭتیٛاہ گٔے یِم؟ 32۔ ثنایا علیا کۭتیٛاہ چھِ؟ زٕ۔ چھَنہٕ حظ؟ ثنایا سفلا کٔژ چھِ؟ زٕ۔ پَتہٕ کیٛاہ چھُ؟ رباعیات، یِمَن چھِ أسۍ اجتمٲعی طور وَنان رباعیات، ؤنۍ تھوس، یا رباعی تہِ تھٲوتوس ژور۔ پَتہٕ کیٛاہ چھُ؟ انیاب کٔژ چھِ حضوٗرو؟ ژور۔ شاباش۔ ضواحک کٔژ چھِ؟ ژورے۔ یِم تہِ چھِنہ ژورے حظ؟ ییٚکیٛاہ اکھ، زٕ، ترٛےٚ تہٕ ژور۔ طواحن کٔژ چھِ؟ طواحن چھِ 12۔ تہٕ لاسٹُک کیٛاہ چھُ حضوٗر؟ نواجد۔ یِم کٔژ چھِ اَسہِ؟ ژور۔ کُل کۭتیٛاہ آیہِ یِم؟ 32۔ نہ، نہ، وۄنۍ یہِ بہٕ حظ، اَسہِ چھِنہ بیٛاکھ فِکر تہِ ہیٚچھِنۍ، کیٛازِ نٮ۪ماز چھِ پَتہٕ نزدیٖک پَگاہ۔ یہِ گوٚو تۄہہِ واضح؟ اکھ مِنٹ دِوا لیکھنہٕ خٲطرٕ؟ یِم بَنٲیِو تُہۍ یِتھَے پٲٹھۍ اَکہِ اَکہِ۔ یِم تۄہہِ گۄڈٕ یِیِو تۄہہِ رایٹ ٹُو لیفٹ لیکھان، نہ، سینٹر پٮ۪ٹھ کٔرِو تُہۍ یِتھَے پٲٹھۍ۔ بیٚیہِ کھٔسِو کاپی ۂج۔ تِتھ پٲٹھۍ گژھِ نا تۄہہِ پیپر بَڑِ، یُس حظ تُہۍ گرِ وۄنۍ لیکھِو۔ تُہۍ کٔرۍزیو پورٹریٹَس منٛز تھٲیزیو تُہۍ۔ یِتھ پٲٹھۍ کیٛازِ؟ ہاں؟ زٕ زٕ گٔے ژور، ژور ٲٹھ تہٕ ژور گٔے 12 تہٕ ژور گٔے 16۔ 16 تہٕ 12 گٔے 28 تہٕ ژور گٔے 32۔ یہِ کیٛاہ چھُنہ نواجد ژور حظ؟ تۄہہِ چھا زٕے، اَسہِ چھِ ژور یِم۔ یہِ چھُنہ دراصل پَتھٕے بِہِتھ کھٔٹتھٕے، ییٚتہِ تہِ روٗد یہِ کھٔٹتھٕے بۄنٕے۔ طیب حظ۔ واضح گوٚو تۄہہِ حضوٗر؟ یِم روٗدۍ اَسہِ زبٲنی یاد حظ؟ بیٚیہِ اَکہِ لَٹہِ تام تُہۍ لیکھِو، ثنایا علیا، ہاں، ثنایا سفلا، اَڑ یورٕ اَکھ رباعی، تینٛتۍ دار انیاب۔ نعم۔ أڑم یۄس چھِ گژھان سٹارٹ انیابس لَرِ یورٕ یورٕ، ضواحک۔ یِم پتہٕ تِمن لَرِ چھِ ترٛےٚ یورٕ، تِم کیٛاہ چھِ؟ طواحن۔ گرٛٹہٕ روزن تۄہہِ ٹھیٖک یاد، کیٛازِ یِمن چھِنہٕ أسۍ ٹھیٖک کٲم ہٮ۪وان۔ تہٕ تَمہِ پتہٕ چھُ لاسٹُک اکھ، سُہ کیٛاہ چھُ؟ نواجز۔ چکی ؤنۍتوس یا گرٛٹہٕ ؤنۍتوس، یہِ چھُ پنٕنۍ اَسہِ لفظ۔ نہ، نہ، تۄہہِ حظ، اَمہِ پتہٕ چھِ اَسہِ بیٛاکھ شکل ہیٚچھِنۍ۔ طیب۔ اور انشاءاللہ یِم کَرٕ بہٕ تۄہہِ سارے بإذن اللہ سینڈ، انشاءاللہ۔ نہ۔ اَمہِ پتہٕ چھِ اَسہِ دوٚیِم فِگر ہیٚچھِنۍ، سۄ کیٛاہ چھِ اَسہِ؟ سۄ چھِ اَسہِ مۄختصرٕے حلق۔ کیٛاہ چھِ حظ؟ حلق۔ حلق میٖنٕز گلا، ہوٚٹ۔ طیب۔ یہِ چھُ بِلا تشبیہ۔ وۄنۍ یُتھ گژھِ تہٕ تیُتھ، تہٕ تُہۍ کٔرِو قبوٗل یہِ۔ یہِ کیٛاہ چھُ تۄہہِ باسان ییٚتھَس؟ یہِ چھُنہ اِنسانَس باسان؟ ہوٚٹ کَتہِ چھُ ہوٚٹ؟ اَسہِ چھِنہ کینٛہہ ییٖژہن أمِس ہَٹِچ ییٚتٮ۪ن ضوٚرَتھ۔ اَسہِ چھِ ییٖژہن ضوٚرَتھ، باقٕے مِٹاوہون۔ تاکہِ نَتہٕ دٔپِو تُہۍ، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ مطلب، یہِ کَتہِ درٛاو یہِ ہوٚٹ؟ یہِ پیوٚو نہٕ یِتھ پٲٹھۍ، نَتہٕ دٔپِو تُہۍ، یارٕ، اَتہِ گوٚو غلطی کیٛاہ تام۔ وۄنۍ کوٚر اَسہِ تھوڑا بوٚڑ پَہَم یہِ ہوٚٹ۔ زَن چھُنہ ہَٹِچ شکل یِتھ پٲٹھۍ آسان۔ تۄہہِ چھِ حظ واضح گژھان؟ واضح چھِ حظ؟ بہٕ کوٚر اَسہِ تھوڑا بہت نا سُہ اینلارٕج پَہَم تاکہِ سَمجھنہٕ خٲطرٕ۔ یہِ چھُ ہیٚرِم، یہِ چھا ٲسہٕ کہِ طرفُک کِنہٕ یہِ چھُ بٔنمہِ طرفہٕ؟ یہِ کَپٲرۍ طرف آسہِ؟ یَپٲرۍ تۄہہِ چیسٹ چھُ پَتہٕ۔ یہِ چھُ آمُت ترٛٮ۪ن حِصَن منٛز تقسیٖم کرنہٕ۔ کٔژَن حِصَن منٛز؟ ترٛٮ۪ن حِصَن منٛز۔ یہِ چھُ یُتُے پیوٗنٛتُے۔ اُردو پٲٹھۍ چھِ أسۍ یَتھ وَنان، یَتھ حِصَس ابتدائے حلق۔ اور عربی پٲٹھۍ چھِ أسۍ یَتھ وَنان ادنیٰ حلق۔ عربی پٲٹھۍ کیٛاہ چھِ أسۍ ہٮ۪کان؟ ادنیٰ۔ ادنیٰ کیٛاہ چھُ مُراد؟ ادنا چھِ وَنان نزدیٖکَس عربی پٲٹھۍ۔ کیٛاہ چھِ وَنان؟ کَمٕے حظ ادنا۔ اَمی منٛز چھُ درٛامُت ادنا منٛزَے دُنیا۔ دُنیا ہسا چھُ، یہِ ہسا چھُ مطلب نزدیٖکی ؤستی، چھُنہٕ تیوٗتاہ۔ یعنی اَمیُک ابتدا تہٕ انتہا چھُ، رۄبَس نزدیٖک چھُ اَمیُک ابتدا تہٕ انتہا بالکل، مطلب کم حظ۔ مطلب اَسہِ چھُ باسان نہ حظ کوتاہ کال گٔے دُنیاہَس، مگر رۄبَس نِش چھُنہٕ یہِ باسان، نہ یارٕ، یہِ چھُ، ییٚمِچ وٲنٛس کیٛاہ چھِ؟ ترٛٲیتو وۄنۍ تُہۍ أتی، فی الحال تُہنٛدِ تہٕ میٛانہِ خٲطرٕ۔ تُہُنٛد تہٕ میون دُنیا چھُ کر؟ ییٚلہِ أسۍ ماجہِ زاے، اَسہِ آو دُنیا۔ ییٚلہِ أسۍ اِنشاءاللہ مَرو، اَسہِ کیٛاہ مۄکلیو؟ گوٚو تُہنٛدِ مےٚ خٲطرٕ یُس دُنیا چھُ نا، تَتھ کٔژ وٲنٛسٕے چھِ وارٕ کارٕ؟ مثال حظ، ییٖژاہ تۄہہِ کٔڑوٕ، شاید آسہِ نہٕ تیٖژاہ بقایا۔ سیوٚدُے کَتھا۔ یعنی ییٚلہِ أسۍ پَنُن پَنُن وجوٗد دِمو دُنیاہَس اَندَر، سۄ کیٛاہ چھِ سانہِ خٲطرٕ؟ اگر أسۍ وٕچھو پوٗرٕ دُنیہٕچ ایج، مثال، تَمہِ پَتہٕ نِمو تُہۍ تہٕ بہٕ پَنٕنۍ ایج۔ تُہۍ دَپان، یارٕ، ژٕ کَر ژھۄپَے مولوی صٲب، اَتہِ چھُنہٕ ژٕ داغ اَکھ نوٚنُے۔ سیوٚدُے کَتھا۔ یہِ چھُ سَتَن سمندرن منٛز أکِس آبہٕ قطرس 1000 حصہٕ کَڑٕنۍ، تیٚلہِ تہِ چھَنہٕ تُہٕنٛز ایج میٛٲنۍ تیٖژاہ کِہیٖنۍ، چھَنہٕ حظ؟ سیوٚدُے کَتھا۔ گوٚو، تَوَے چھِ یَتھ وَنان دُنیا ادنا منٛز درٛامُت، یعنی یہِ چھُ واریاہ قریٖب، یہِ چھُنہٕ دوٗر۔ تُہُنٛد ابتدا تہٕ تُہُنٛد انتہا، میون ابتدا تہٕ میون انتہا چھُ پانہٕ ؤنۍ بالکل واریاہ قریٖب۔ نعم۔ ابتدائی حلق، یَتھ کیٛاہ چھِ وَنان أسۍ؟ وسط حلق۔ اردو پٲٹھۍ وَنو درمیان حلق تہِ۔ اَسہِ چھُنہٕ حرج تہِ۔ تہٕ یہِ کیٛاہ گوٚو تیٚلہِ؟ انتہا، انتہائی حلق۔ عربی پٲٹھۍ چھِ أسۍ یَتھ وَنان اقصیٰ حلق، یعنی دوٗر، مسجد الاقصیٰ، دوٗر والی مسجد، اقصیٰ حلق، یعنی یہِ چھُ زیٚوِ نِشہِ دوٗرٕے پَہَم۔ واضح گوٚو تۄہہِ حظ؟ اقصیٰ انتہا حلق۔ یَتھ چھا یَژھانٕے حظ؟ طیب۔ طیب، طیب۔ انتہائی حلق۔ واضح گوٚو تۄہہِ؟ انشاءاللہ أسۍ پَرو پننِس وقتَس پٮ۪ٹھ انشاءاللہ نٮ۪ماز۔ ٹھیٖک چھا حظ؟ بإذن اللہ عز وجل۔ واضح گوٚو تۄہہِ؟ یہِ چھُ یُتُے، یہِ چھُنہٕ زیادٕ کار کِہیٖنۍ۔ یَتھ کیٛاہ چھِ أسۍ بیٛاکھ ناو لیکھان؟ اقصیٰ، اردو پٲٹھۍ۔ نہ۔ واضح گوٚو یہِ ہن حظ؟ یہِ لَگہِ نہٕ اَسہِ پَگاہ وۄنۍ ضوٚرَتھ انشاءاللہ۔ ییٚمہِ ساتہٕ تُہۍ یہِ پِکچٲرٕس تھٲیِو نا گَرِ، مطلب سیو تُہۍ کٔرِتھ انشاءاللہ، یِم کَرو أسۍ وٕنۍ سٮ۪نٛڈ بإذن اللہ عز وجل۔ ٹھیٖک چھا حظ؟ طیب۔ ابتدائی حلق، اور یہِ کَتٮ۪ن چھُ ابتدائی حلق؟ وٕچھِو، یُس یہِ زٮ۪و چھِ نا تُہٕنٛز اینڈ گژھان، زٮ۪و ییٚلہِ اینڈ گوٚو، خلاص، أتی بۄنہٕ کَنہِ کیٛاہ چھُ؟ ایگزیکٹ، نہ، أتی چھُ گژھان تُہُنٛد ابتدائی حلق۔ یُس یہِ چھُنہ یہِ آسان یہِ گۄڈُر ہیوٗ، یہِ کیٛاہ چھُ پانہٕ ؤنۍ؟ وسطی حلق۔ اور أتھۍ گۄڈرِس بۄن پَہَم، ییٚتٮ۪ن تۄہہِ یہِ تھوڑا، ہاں، ییٚتٮ۪ن تۄہہِ چھُ آسان یہِ ہسا یہِ، مطلب، یہِ اوٗرۍ ہیوٗ تھوڑا ییٚتٮ۪ن آسان، یہِ چھُ آسان أتی انتہائی حلق۔ مطلب، حلق چھُ ٹوٹل یہِ ییٖژ ہن زیادٕ کھۄتہٕ زیادٕ تُہُنٛد تہٕ میون یہِ کیٛاہ یہِ۔ واضح گوٚو تۄہہِ حظ؟ اَڑٮ۪ن چھُ باسان، اَتھ چھُ یہِ کیٛاہ یوٗتاہ، یَپٲرۍ گوٚو یوٗرۍ ہیوٚر کھالان دٮ۪ماغَس کُن تہٕ یورٕ چھُ والان سیٖنَس، تہِ چھُنہٕ صحیح۔ واضح گوٚو تۄہہِ حظ؟ نہ، نہ، وۄنۍ یہِ ہن حظ۔ طیب۔ اَسہِ چھِ وۄنۍ زٕے فِکرٕ تہٕ بس، أزیُک کلاس مۄکلہِ تٔتھۍ سۭتۍ۔ اور یِمے ژور فِکرٕ چھِ اَسہِ کَمہِ خٲطرٕ ضوٚرَتھ؟ مخارج ہیٚچھنہٕ خٲطرٕ۔ اَکھ پوٚر اَسہِ گۄڈٕنٮ۪تھ اسنان، سُہ اوس نہٕ اَسہِ ہُتہِ، حالانکہِ سُہ چھُ اَسہِ مدد نِنہٕ خٲطرٕ استعمال پٮ۪وان کَتھ ہیوٚن؟ سُہ چھُ کَتھ مخرجَس سۭتۍ اَصلی وَنان أسۍ؟ لسان، زٮ۪و۔ چھُنہٕ حظ؟ تَتھ چھُ پٮ۪وان مدد نِنۍ زیٚوِ۔ طیب، وۄنۍ پَرو أسۍ گۄڈٕ لسانٕے حظ، انشاءاللہ۔ لسان، لسان میٖنٕز زبان۔ بلا تشبیہ۔ یہِ چھِنہ تھوڑا زٮ۪و حظ، زیٚوِ ہِنٛز شکل ہِش۔ قدرے تھوڑا بہت چھِنہ یِتھ پٲٹھۍ زٮ۪و، اگر تُہۍ پنٕنۍ زٮ۪و نٮ۪بر کٔڑِو، ہاں، یہِ چھِنہ زٮ۪و، تُل حظ کٔڑِو زورٕ پہم۔ شاباش، پنٕنۍ زٮ۪و چھِنہ تُہۍ شکل وٕچھان حظ۔ طیب، یُس اَسہِ یہِ زیٚوِ ہُنٛد یہِ یاکھ چھُنہ، یُس یاکھ پارٹ آسان، مٲنِو تُہۍ یہِ part, tip, yes, tip of the tongue، اَتھ چھِ وَنان زبان کی نوک، نوکِ لسان ؤنۍ توس، زبان کی نوک ؤنۍ توس۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ واضح گوٚو تۄہہِ حظ؟ ییٚتہِ پٮ۪ٹھٕ یوٚتَتھ تام، ییٚتہِ پٮ۪ٹھٕ یوٚتَتھ تام، اَتھ چھِ أسۍ وَنان طرف اللسان، یعنی اردو پٲٹھۍ چھِ أسۍ تَتھ وَنان، ہاں، زبان کا کنارہ، زبان کا کنارہ۔ یہِ چھُنہ تیٚلہِ یورٕ تہِ حظ، ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام۔ واضح گوٚو حظ؟ اَتھ چھِ أسۍ وَنان، ہاں، زبان کا کنارہ۔ یُس پَزِ ییٚتہِ یہِ ہن چھُ، ییٚتہِ پٮ۪ٹھٕ یوٚتَتھ تام اور ییٚتہِ پٮ۪ٹھٕ یوٚتَتھ تام، یہِ کیٛاہ چھُ؟ یَتھ چھِ أسۍ وَنان حافہ، عربی پٲٹھۍ حافۃ اللسان، ہاں؟ بہرحال، اَسہِ چھُنہٕ تور گژھُن، زبان کی کروٹ۔ تۄہہِ چھُو یہِ لیکھِتھ اَتھِ یِوان؟ چھُنہ تھوڑا گژھان پین نہ، تھوڑا یَتھ۔ زبان کی کروٹ، یعنی لَڈ، زیٚوِ ہٕنٛز لَڈ، ایج نا۔ تہٕ یورٕ تہِ گوٚو تیٚلہِ یہِ زبان کی کروٹ۔ واضح گوٚو تۄہہِ حظ؟ واضح گوٚو حظ؟ یہِ روٗد نہٕ زبٲنی، یہِ چھُنہٕ زیادٕ مُشکِل کِہیٖنۍ حظ۔ یہِ گوٚو زبان کی نوک، زبان کا کنارہ، تہٕ یۄس حظ یہِ چھِ، یہِ چھِ زبان کی کروٹ، یہِ چھِ دٔچھِنۍ کروٹ تہٕ یہِ چھِ کھووُر طرفہٕ۔ نہ، حافت تہٕ یہِ چھُ یمیٖن تہٕ یہِ چھُ یسار علاقہٕ۔ یہِ چھُ لحاظ ییٚتھَس، یعنی زبان کی جڑ، یعنی انتہائی لسان ؤنۍ توس اینڈ نا، ییٚتٮ۪ن اینڈ چھُ گژھان، زبان کی جڑ۔ یُس یہِ چھُ سینٹر، یہِ کیٛاہ ییٚتھَس، کَتٮ۪ن چھُ سینٹر؟ تقریٖباً چھُنہ یہِ، اَتھ کیٛاہ وَنو؟ وسطِ زبان، زبان کا درمیانی حصہ، مِڈل ٹنٛگ، یہِ تۄہہِ خۄش گژھِ تہِ ؤنۍ توس۔ اَسہِ چھُ مُراد ہیٚچھُن۔ وسطِ زبان۔ وسط چھِنہٕ أسۍ وَنان سینٹرس حظ۔ یہِ ہن گٔے واضح۔ مُشکِل چھا یَتھ منٛز کینٛہہ؟ زبٲنی روٗدا تۄہہِ یاد یہِ؟ سارنٕے روٗدا زبٲنی یاد؟ نَیَن نَیَن خاص کر۔ مےٚ دوٚپ گۄڈٕ ییٚتہِ چھِ قُرات حضرات بِہِتھ۔ أسۍ چھِنہٕ تیٖژ کَتھ کَران، أسۍ چھِ کَران کٕمَن ہٕنٛز؟ نَیَن ہٕنٛز۔ یہِ کیٛاہ گوٚو حضرت؟ یہِ یوٚتَتھ تام چھِ کِنارٕ۔ اور یۄس پَتھ تام چھِ برابر اَسہِ ایجَس۔ اور یُس زبانہِ ہُنٛد لاسٹُک پوٚر ییٚتٮ۪ن یہِ تالَس سۭتۍ، نہ، زبان کی جڑ اور لا حول ولا قوة الا بالله، تہٕ یہِ گوٚو وسطِ زبان۔ اَکھ فِگر چھِ أسۍ ہیٚچھِنۍ تہٕ اِنشاءاللہ أتھۍ سۭتۍ گژھِ اختتام۔ یہِ لیکھوا تۄہہِ حظ؟ نہ، نَتہٕ کَتہِ پرٛٲرِو تُہۍ؟ تہٕ علیٰ کُلِّ حال، یہِ گوٚو ٹھیٖک۔ لاسٹٕچ چھِ اَسہِ حضوٗرو، نسأل اللہ تعالیٰ اخلاص۔ ٲخری یۄس أسۍ چھِ ماشاء اللہ، سُہ چھِ اَسہِ ہیٚچھُن شفتان، یعنی دو ہونٹ۔ زٕ وٕٹھ۔ وٕٹھ کٔژ چھِ اَسہِ حظ؟ زٕ۔ یہِ چھِ سیوٚدُے کَتھ، اَکھ چھِ یہِ اَکھ اَپَر، بیٛاکھ چھُ لووَر، چھُنہٕ حظ؟ ہیٚرِم وٕٹھ تہٕ یُس ہیٚرِم وٕٹھ چھُ، اَتھ چھِ زٕ پارٹ۔ اَکھ چھُ آسان یُس اَسہِ نیٚبٕرۍ کِنۍ اَتھِ چھُ یِوان، یُس نا مطلب یِتھ پٲٹھۍ چھِ أسۍ۔ دوٚیِم تہِ چھُ قدرے یِوان اَسہِ اَتھِ، مگر سُہ چھُ تھوڑا آسان اوٚدُر ہیوٗ، مویِسچرایزٕڈ۔ یہِ اگر تُہۍ تھوڑا کٔرِو یِتھ پٲٹھۍ، چھُنہ یہِ أدرِ آسان حظ؟ یِتھَے پٲٹھۍ چھُ یہِ اَکھ تہِ وٕٹھ أسۍ یہِ، بیٛاکھ چھُ اَسہِ تھوڑا أدرِ۔ اَسہِ چھُنہٕ اوٚدُر استعمال گژھان کینٛہہ، البتہ دار چھِ أسۍ گژھان۔ کٲشِر پٲٹھۍ ییٚتٮ۪ن یِمَن میٖٹِنٛگ پویِنٛٹ چھُنہ آسان، اگر تُہۍ وٕچھِو، یہِ چھُ میون وُٹھ مِثال، یَتھ چھُ اَکھ حِصہٕ خۄشِک، چھُنہ، مطلب ڈرٛاے حِصہٕ، بیٛاکھ کیٛاہ چھُس؟ ییٚتٮ۪ن یہِ، نہ، ویٹ حِصہٕ، ییٚتٮ۪ن یہِ خۄشکی تہٕ تٔری چھَنہ پانہٕ ؤنۍ جمع گژھان، أتھۍ خۄشکی تہٕ ہیٚرِم خۄشکی تہِ چھِ أسۍ کُنہِ ساتہٕ یِکوَٹَے رَلان، تہٕ تٔری یُس اَسہِ چھُنہ، ییٚتٮ۪ن یِم پانہٕ ؤنۍ چھِ خۄشکی سۭتی تٔری رَلان، بِلکُل سُہ چھُ مطلب یِہوٚے پَن داو کھۄتہٕ موٚٹ پَہَم، تہٕ یُس یِکُن حِصہٕ چھُ، سُہ چھُ خۄشکی سۭتۍ، یُس یِکُن حِصہٕ چھُ، سُہ چھُ کیٛاہ؟ تۄہہِ چھا سمجھ یِوان حظ؟ نہ۔ تہٕ بہرحال، مثال دِمو أسۍ تَمِچ تہٕ یِہوٚے چھُ اختتام بإذن الله عز وجل۔ کِتھ پٲٹھۍ چھُ وُٹھ وَنان؟ یہِ پٮ۪ٹھ گۄڈٕ وُٹھن گوٚو وُچھُن حظ۔ تُہۍ مٲنۍ تو، یہِ چھُ ہیٚرِ وُٹھ، چھُنہٕ حظ؟ وۄنۍ یُتھ گژھِ، تیُتھ گژھِ، تُہۍ کٔرۍزیو قبوٗلٕے۔ یہِ چھُنہٕ حظ ہیٚرِ وُٹھ؟ نہ۔ طیب۔ یہِ کیٛاہ چھُ حظ؟ بٔنِم وُٹھ۔ یُس تۄہہِ یہِ بیٛاکھ حِصہٕ چھُنہ یِوان اَتھِ، مطلب، یہِ کیٛاہ چھُ؟ یہِ چھا خۄشِک حِصہٕ کِنہٕ اوٚدُر حِصہٕ؟ مطلب، یُس یہِ اَکھ چھُ، خشکی والا حصہ۔ یُس یہِ اَکھ چھُ، مطلب، نچلے ہونٹ کا، یہِ تہِ کیٛاہ چھُ تیٚلہِ؟ یہِ چھُ خشکی والا، خشکی والا حصہ۔ یُس یہِ تری والا حصہ چھُ، سُہ کَپٲرۍ چھُ؟ اگر تُہۍ یَپٲرۍ یِیِو نا، یَپٲرۍ یِیِو تۄہہِ اَتھِ سُہ۔ بورڈَس پٔکۍ گٔژھِو، تُہۍ یِیِو اَپٲرۍ اَتھِ۔ تہٕ مگر دَپان چھِ یورٕ یَپٲرۍ حظ۔ طیب۔ وۄنۍ چھُ سُہ أسۍ، سُہ کَڑون أسۍ یِتھ پٲٹھۍ نٮ۪بَر۔ تۄہہِ چھا ذہنَس منٛز یِوان؟ مطلب، یہِ کَپٲرۍ، یہِ کوٚر نا، مطلب، یہِ ہسا، یہِ ہوو اَسہِ اَمیُک بیک حصہٕ۔ سُہ کیٛاہ چھُ؟ تری والا حصہ۔ بٲنۍ کَتہِ چھِ؟ سُہ کیٛازِ پَتھٕے حظ؟ بانٛگے اوس۔ أسۍ پَرو اِنشاء اللہ پننہِ وقتہٕ حظ بإذن اللہ نٮ۪ماز۔ تری والا حصہ۔ وٕچھِو، یوٚتَتھ تام نہٕ تۄہہِ یِم چیٖز آسن نا ذہنَس اندر، یِم اَسہِ أتھۍ پٮ۪ٹھ فِکرِ لیٚچھِ نا، توٚتَتھ تام چھُنہٕ مخارج ایٖزی سَمجھُن تُہٕنٛدِ خٲطرٕ۔ یِم ژور فِکرِ روزٕ تۄہہِ ذہنَس منٛز، دٔپِو تُہۍ 40% تجویٖد گٔے تۄہہِ کمپلیٖٹ۔ کٔژ پٔرسنٹ؟ تَتہِ کیٛاہ روٗدُے وۄنۍ؟ اگر نہٕ تُہۍ یِیِو تہِ کٲلۍ کٮ۪تھ پٮ۪ٹھ تہٕ تہٕ یَپٲرۍ کَڑہون أسۍ یِتھ پٲٹھۍ۔ یہِ چھُ اَسہِ، طیب، یہِ کیٛاہ گوٚو تیٚلہِ؟ تٔری والا حصہ۔ وٕچھِو، اَصلی چھُ، یُس یہِ وُٹھ چھُنہ میون، اگر تُہۍ وٕچھِو نا میون یہِ وُٹھ، یِتھ پٲٹھۍ وٕنکیٚس کَرٕ بہٕ، مطلب نہ، سافٹلی چھُ ٲسَس منٛز تھاوٕنۍ پَنٕنۍ وُٹھ زٕ بنٛد یِتھ پٲٹھۍ۔ ییٚتٮ۪ن چھُ دۄنوَے حصہٕ پانہٕ ؤنۍ رَلان، ہیٚرِم خۄشکی، بٔنِم خۄشکی چھِ رَلان، أدریٛار تہِ چھُ پانہٕ ؤنۍ رَلان۔ مطلب بالکل نہ سُہ دار اَکھ، ییٚتٮ۪ن اوٚدُر تہٕ ہُہ چھُ گژھان پانہٕ ؤنۍ۔ تۄہہِ چھا ذہنَس منٛز یِوان حظ؟ تُہۍ کٔرۍزیو پانَے سَمجھنٕچ کوٗشِش، مےٚ چھُ تَران پانہٕ تہِ فِکرِ، مےٚ چھُنہٕ تَگان سَمجھاوُن کِہیٖنۍ نہ وَنُن۔ تُہۍ کٔرۍزیو کوٗشِش پانَے سَمجھنَس۔ ییٚمہِ ساتہٕ بہٕ وُٹھ پَنٕنۍ کَرٕ نا بنٛد یِتھ پٲٹھۍ، نارمٔلی، مطلب، فلیکزِبل اندازَس اندر، مےٚ چھِ آسان دۄنوَے حصہٕ پانہٕ رٔلِتھ، یعنی أدریٛار تہِ چھُ پانہٕ ؤنۍ ٹچ کران، بیٚیہِ چھُ خۄشکی تہِ قدرے پانہٕ ؤنۍ ٹچ کران۔ اگر کانٛہہ دَپہِ، نہ حظ مولوی صٲب، تُہُنٛد مُراد چھا یہِ گوٚو اوٚدُر تہٕ اوٚدُر رلاوُن؟ نہ، یوٗت چھُنہٕ لوٗٹھ گژھان أسۍ کُنہِ جایہِ۔ اور بیٚیہِ گژھِ یہِ تہِ تھاوُن یاد، قرآن پران پران، یِہوٚے چھُ اختتٲمی لفظ، بإذن اللہ، قرآن پران پران گژھِ یہِ سافٹنیس آسٕنۍ باڈی اندر، ٲسس اندر، بٕتھِس اندر۔ انسان گژھِ نہٕ سُہ سختی کرٕنۍ آوازِ منٛز، ۂٹِس منٛز، یہِ ہسا یہِ جسمس اندر۔ واضح گوٚو تۄہہِ حظ؟ نہ، قرآن چھُ حُسن پٲدٕ کران، نہ کہِ قرآن سۭتۍ چھُ انسان کانٛہہ، أڑۍ چھِ آسان تِم چھِ بٕتھِس چونکُر کران پران پران زن۔ مطلب، چونکُر چھُ أسۍ کٲشِر پٲٹھۍ وَنان، تُہۍ چھِو نا سمجھان؟ مطلب، بہٕ حظ چھُس کیٛاہ تام ہوٚل کران، گڑان نَس کھالان یورٕ، گۄڈٕ کیٛاہ تام چونٛٹھ نِوان، ٲس یِوان دٔچھُن کُن، یہِ چھُنہٕ صحیح طریٖقہٕ۔ قرآن سۭتۍ چھُ حُسنہِ، اگرے تُہۍ قرآن پران پران وٕچھِو نا کانٛہہ، سُہ گژھِ نہٕ تۄہہِ اَسُن کینٛہہ، یہِ کیٛاہ سا کران یہِ؟ یہِ چھُ کیٛاہ تام یہِ نخری کران ٲسَس، یہِ چھُ یہِ شکلٕے بدلاوان۔ نہ، قرآن سۭتۍ، قرآن پرنہٕ وِزِ گژھو أسۍ کیٛاہ آسٕنۍ؟ بڑٕ سافٹ، نرم، مُلایِم انداز منٛز گژھِ سون بُتھ آسُن، سٲنۍ زٮ۪و آسُن، سون، مطلب، تۄہہِ خاص کر یَپٲرۍ أسۍ، یِم أسۍ حروٗفن ہٕنٛدۍ مخارج چھِ، تِمن ہُنٛد خیال۔ واضح گوٚو تۄہہِ حظ؟ واضح گوٚو تۄہہِ حظ؟ طیب۔ خیشوم تہٕ یِم اَسہِ ہُم روٗدۍ نا زٕ، تَتھ ما ہٮ۪کو شکل بنٲیتھٕے؟ خیشوم چھُ، تَلہٕ حظ تُہۍ پٔرِو ان، کٔرِو نَس تہِ بنٛد مگر۔ ان، نہ، نَس تھٲیِو بنٛد، چِڑٕ۔ پَتہٕ پٔرِو ان، یہِ نیری نہٕ۔ تۄہہِ چھا سمجھ یِوان؟ یہِ نیرِ نہٕ۔ یہِ کَپٲرۍ چھُ یہِ نوٗن نیران؟ تَلہٕ حظ میٖم پٔرِو اَم، پَتہٕ کٔرِو نَس بنٛدٕے۔ اَم، کِہیٖنۍ نیرِ، یوٚتَتھ تام یہِ میٖمَس تہِ کَپٲرۍ نیرِ؟ اَتھ چھُ پٮ۪وان سُہ نَستہِ ہُنٛد، اَتھ چھِ أسۍ کٲشِرۍ وَنان کھٲنٛکھ۔ سۄ کھٲنٛکھ نٮ۪س چھِ آسان اَسہِ ضروٗری اَکھ پارٹ تجویٖدَس اندر۔ یہِ کَپٲرۍ چھُ نیران؟ واضح گوٚو تۄہہِ؟ یہِ چھُ آسان خیشوم۔ کیٛازِ؟ مےٚ دوٚپ گۄڈَے، خیشوم چھُ اَسہِ، اَتھ چھِ أسۍ وَنان المخارج المقدرہ۔ خیشومَس تہٕ بکل کیوِٹی، یعنی اَمِچ شکل ما ہٮ۪کو بَناوتھٕے؟ یہِ چھُ أسۍ کبھی، یُس حظ ٲسُک خٲلی چھُ۔ مثال، تُہۍ اگرے پانَے تہِ، مثال، یِتھ پٲٹھۍ ہاوٕ بہٕ ییٚتٮ۪ن، مثال کے طور پر، یہِ زَن گٔے نَس، یہِ گوٚو یِتھ پٲٹھۍ۔ یُس یہِ چھُ، یہِ کیٛاہ چھُ حظ؟ یُس تۄہہِ یہِ خٲلی پارٹ بَنیو، یِہوٚے چھُ جوف الدہن۔ واضح گوٚو تۄہہِ حظ؟ تۄہہِ یُس یہِ نَستہِ أنٛدٕرۍ کِنۍ چھُ یہِ، یہِ کیٛاہ چھُ؟ یہِ چھِ نیزل کیوِٹی، یہِ چھُ خیشوم، یہِ چھُ جوف الدہن۔ یُس نہ خٲلی پارٹ چھُ۔ واضح گوٚو تۄہہِ حظ؟ اَتھ چھُنہٕ ناو پاو اَسہِ، یہِ چھُ خٲلی، اَتھ کیٛاہ ناو کَرو؟ یَتھ چھُنہٕ کینٛہہ ایگزِسٹنسٕے گژھان تہٕ اَتھ کَتھ تھاوو ناو؟ ہواہَس ما تھاوو ناو حظ؟ واضح گوٚو تۄہہِ حظ؟ کلیئر گوٚو سورُے۔ هذا وصلى الله تعالى على نبينا وحبيبنا محمد وعلى آله وصحبه وسلم۔ کٲنٛسہِ ما چھُ یَتھ مُتعلق سوال کینٛہہ کُنہِ جایہِ؟ تہٕ بہرحال، یہِ گژھن آسٕنۍ نَیہِ، ژٔنٛدٕروارِ دۄہ گژھن آسٕنۍ یِم زبٲنی سٲری حروٗف، یِم نا یِم مخارجن ہٕنٛدٮ۪ن یِمن شکلن ہٕنٛدۍ یِم سٲری پنٕنۍ ناو بإذن اللہ یاد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔